السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ أزِکۍ مہمان چھِ شُپین پٮ۪ٹھ جُنید صٲب، تہٕ جُنید صٲب چھِ سٹوٗڈنٛٹ تہٕ بیٚیہِ چھِ نعت خوان تہِ، الحمدللہ۔ تہٕ یہِ چھِ خوشخبری گۄڈٕ شُپین ڈسٹرکس، گۄڈٕ سٲرسٕے کشمیٖرس، پتہٕ سٲرسٕے ڈسٹرک شُپینس، تِکیازِ وٕنکیٚن کِس وقتس منٛز کانٛہہ سٹوٗڈنٛٹ، یُس دیٖنی تہِ آسہِ، دُنیٲیی سٹوٗڈنٛٹ تہِ آسہِ، پتہٕ کَرِ کانٛہہ، اَتھ پہلوَس منٛز آسہِ الحمدللہ کہِ قرآن و سُنت کہِ حوالہٕ آسہِ عمل کران۔ تہٕ یہِ چھِ واریاہ خوش نصیٖبی، یِتھۍ چہرٕ لبٕنۍ چھِ واریاہ مُشکِل آسان۔ اگر جُنید صٲبٕنۍ مطلب بیک گراوُنٛڈ وٕچھو، یِم چھِ کالیج پران، مگر یپٲرۍ چھِ دیٖنی سٹوٗڈنٛٹ تہِ۔ الحمدللہ، یہِ چھُ اللہ رب العزتس کُن حمد و ثنا۔ تہٕ بہٕ چھُس گُزٲرِش کران جُنید صٲبس کہِ انشاءاللہ ییٚمہِ پروگرامُک عنوان آغاز گژھِ نعت شریف سۭتۍ، مگر یِم تہِ سٲنۍ ناظریٖن وٕنکیٚن لایوَس منٛز جُڑے، یِمن حضراتن گُزٲرِش یِوان کرنہٕ، یِم کرن ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیازِ یہِ پروگرامٕچ چھِ ضروٗرت۔ بہٕ وَنہٕ تۄہہِ یہِ کَتھ، اگر وٕنکیٚن گراوُنٛڈ لیولہِ ہٕنٛز کَتھ وَنہٕ بہٕ تمام ویوٲرسن کہِ اگر تُہنٛدِ شیئر کرنہٕ سۭتۍ باقٕے ناظریٖن تہِ وٕچھن تہٕ کوٗتاہ اجر چھُ، تِکیازِ سٲنِس سماجس اندر، بالخصوٗص سٲنِس کشمیٖرس اندر شراب، ڈرگس، باقٕے باقٕے چیٖز، یتھ منٛز أکِس مُسلمانس مطلب حق تہٕ فرض چھُ بنان۔ کہِ یہِ پیٚیہِ مےٚ کتھ اکھ یاد، آز چھُ حضرت شاہ جیلان رحمتہ اللہ تعالیٰ علیہ سٕنٛدۍ دۄہ۔ تُہُنٛد بابہٕ صٲب، ییٚمِس ناو اوس شیخ ابو موسیٰ جنگی دوستی رحمتہ اللہ علیہ، یِم ٲسۍ اَکہِ ساتہٕ پکان تہٕ اورٕ آو فوج بادشاہ سُنٛد۔ أمۍ ووٚن یِمن فوجس، "اتھ منٛز کیٛاہ چھُ؟" دوٚپُن، "اتھ منٛز چھُ بادشاہ سُنٛد سامان۔" فرماوان کہِ دَپان، أمۍ تُل، أمۍ پھٕٹرٲو یہِ مٹکہٕ، اَتہِ اوس نہٕ سامان کینٛہہ، اَتہِ اوس شراب۔ دَپان، یِمو دوٚپُس، "ژےٚ کیٛازِ پھٕٹرووُتھ یہِ؟ یہِ چھُ بادشاہ سُنٛد۔" تہٕ دَپان، یہِ کوٚرُکھ پیش حضرت دربارس منٛز کوٚرُکھ پیش حضرت پیٖرِ دستگیٖر سُنٛد مول۔ فرماوان، بادشاہن دوٚپُس، "ژےٚ کیٛازِ پھٕٹرٲیِتھ یِم؟" دوٚپنَس، "مےٚ چھِ ڈیوٗٹی یِہوٚے۔" نہ، "ژےٚ کٔمۍ چھِ ڈیوٗٹی دِژمٕژ؟" دوٚپنَس، "پروردگارِ عالمیٖن خۄدایَن۔" تِکیٛازِ ڈیوٗٹی، یہِ چھُ آیتِ مُبارکہ تہِ قرآنِ مجیدس اندر، اَمیُک شانِ نزول چھُ یہِ، أکِس مُسلمانس چھِ بیٚیِس مُسلمان سٕنٛز فِکر تھاوٕنۍ، یہِ چھُ ضروٗری تھاوٕنۍ، مےٚ چھِ رۄبن یہِ ڈیوٗٹی دِژمٕژ۔ لہذا تہٕ مےٚ پھٕٹرو یہِ اَوَے یہِ مٹکہٕ ییٚمہِ شرابٕکۍ، مےٚ دوٚپ، بہٕ بچاوتھ ژٕ جہنم نِش، جہنم کہِ عذاب نِش۔ بہرحال، اُمید چھِ سانہِ ناظریٖنن، ییٚتہِ سٲنِس کشمیٖرس اندر ڈرگس چھِ وٕنکیٚن، مطلب، گرٕ پتہٕ گرٕ گژھان، وٕنکیٚن چھِ باقٕے باقٕے چیٖز گرٕ پتہٕ گرٕ گژھان ڈرگس۔ بہرحال، اگر نعتیہ محفل، اسلٲمی کوسچن کٲنٛسہِ ہٕنٛز زندگی بدلہِ تُہنٛدِ شیئر سۭتۍ یا کٲنٛسہِ نعت شریف سۭتۍ، کٲنٛسہِ کینٛہہ اسلٲمی کوسچن خٲطرٕ بدلہِ زندگی، اگر تُہۍ جُڑِتھ روٗزِو اَسہِ سۭتۍ، بہٕ چھُس گُزٲرِش کران جُنید صٲبس ادبن، یِم چھِ بہتریٖن نعت خوان، پانٛژھ ٹایم نماز تہِ، دُنیٲیی سٹوٗڈنٛٹ تہِ، الحمدللہ، یِم چھِ واریاہ لۄکٕٹۍ تہِ عمرِ کِنۍ، یِم چھِ باسان چہرٕ کِنۍ وٕنکیٚن بٔڑۍ واریاہ، مگر چھِ یِم لۄکٕٹۍ۔ اللہ رب العزتن چھِ یِمن واریاہ عنایت کٔرمٕژ عطا۔ تہٕ أسۍ دِمو جُنید صٲبس دعوت ییٚمہِ شعرٕ سۭتۍ، سُہ چھُنہٕ وٕچھان کرٛیٖلن تہٕ کالن، سُہ چھُ وٕچھان دِل کٮ۪ن حالن کُن۔ تہٕ لہذا جُنید صٲب کرن سٹارٹ نعت شریف خٲطرٕ، باقٕے کرن سٲری شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ از بوزِ میٲنۍ عرضی در دل رسول عربی۔ از بوزِ میٲنۍ عرضی در دل رسول عربی۔ گۄنہن بنم مےٚ شٲدی در دل رسول عربی۔ نظران دِیَم سُہ دِلبر عملن مےٚ وقتِ ٲخر۔ نظران دِیَم سُہ دِلبر عملن مےٚ وقتِ ٲخر۔ برکت کرم مےٚ غٲبی در دِل رسولِ عربی۔ برکت کرم مےٚ غٲبی در دِل رسولِ عربی۔ از بوز میٲنۍ عرضی در دِل رسولِ عربی۔ واتے قبرِ اندر پرٛژھنم نکیر و منکر۔ دپنم ژےٚ کُس نبی چھُے در دِل رسولِ عربی۔ دپنم ژےٚ کُس نبی چھُے در دِل رسولِ عربی۔ از بوز میٲنۍ عرضی در دِل رسولِ عربی۔ ہاوکھ ژےٚ کُن اِشارے، ہا میانہِ تاجدارے، کرنم رہا مےٚ جلدی در دِل رسولِ عربی۔ از بوز میٲنۍ عرضی در دِل رسولِ عربی۔ دروٗدا تولناوٮ۪م دٔچھنی ستس مےٚ دیاوٮ۪م۔ عملن ہٕنٛز سۄ پرچی در دِل رسولِ عربی۔ از بوز میٲنۍ عرضی در دِل رسولِ عربی۔ گۄنہن بنم مےٚ شٲدی در دِل رسولِ عربی۔ صلوا علی الحبیب صلی اللہ تعالیٰ علی محمد صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ ناظریٖن کرام، یِم ٲسۍ اَسہِ سۭتۍ جُنید صٲب، تہٕ جُنید صٲبَن پٔر نعت شریٖف۔ تہٕ بہٕ چھُس سارنٕے گُزٲرِش کران اولاً کہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یَتھ سۭتۍ گٔژھۍ باقٕے تہِ جُڑِنۍ۔ بہرحال، اَسہِ سۭتۍ چھِ بٔچی اَکھ، یۄس لۄکٕٹ بٔچی چھِ، 6تھ کلاس پَران، میٖر جاسے یوٗنوٗس۔ تہٕ یہِ گوٚبُر میون ترٛایہِ میوٗٹ یَلہٕ تہٕ یہِ وَنہِ پنٛنٮ۪ن ناظریٖنَن کوسچن۔ سانٮ۪ن ناظریٖنَن وَنہِ یہِ کوسچن، تہٕ بہٕ چھُس گُزٲرِش کران، کوسچن وَنَن یِم۔ گوٚبُر میون، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گوٚبُر میون، وُنہِ آیوٕ نا تُہۍ گرٕ؟ آ، أسۍ چھِ گرے۔ اچھا، کیمرا کیٛازِ چھُ گوٚبُر میون تھوٚومُت بنٛد؟ کینٛہہ چھُنہٕ، بہٕ ترٛاوٕ یہِ یَلہٕ۔ تہٕ سارنٕے ناظریٖنَن چھُ اُمید کہِ ویٖڈیوز کَرَن زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ باقیَن تام تہِ۔ تہٕ آز وَنَن میٖر جاسے یوٗنُس یِم۔ جاسیا، گوٚبُر میون، أکِس مِنٹَس پٮ۪ٹھ ژٕ نعت شریٖف ییٖتِس کالَس سٹارٹ کر تہٕ نعت شریٖف، تہٕ اَمہِ پَتہٕ کَرو أسۍ کوسچن سٹارٹ۔ اَہَن حظ۔ اگر کملی والے کی رحمت نہ ہوتی تو قسمت کے ماروں کا کیا حال ہوتا۔ اگر کملی والے کی رحمت نہ ہوتی تو قسمت کے ماروں کا کیا حال ہوتا۔ رسول خدا کا سہارا نہ ملتا تو ہم بے سہاروں کا کیا حال ہوتا۔ وہ آقا، وہ مولا، وہ داتا ہمارے، خدائی کے پیارے، خدا کے دلارے۔ محمد جو دکھیوں کے حامی نہ ہوتے تو ان بے قراروں کا کیا حال ہوتا۔ وہ آقا، وہ مولا، وہ داتا ہمارے، خدائی کے پیارے، خدا کے دلارے۔ محمد جو دکھیوں کے حامی نہ ہوتے تو ان بے قراروں کا کیا حال ہوتا۔ محمد کا جلوہ ہے جلوہ خدا کا، محمد کا پردہ ہے پردہ خدا کا۔ محمد کا جلوہ ہے جلوہ خدا کا، محمد کا پردہ ہے پردہ خدا کا۔ اگر آپ آ جاتے پردے سے باہر تو پھر چاند تاروں کا کیا حال ہوتا۔ اگر آپ آ جاتے پردے سے باہر تو پھر چاند تاروں کا کیا حال ہوتا۔ اگر کملی والے کی رحمت نہ ہوتی تو قسمت کے ماروں کا کیا حال ہوتا۔ رسول خدا کا سہارا نہ ملتا تو ہم بے سہاروں کا کیا حال ہوتا۔ باقی والسلام۔ وُچھ بہٕ چھُس کُنُے زوٚن، مےٚ ما چھُم ہمسفر کانٛہہ، مےٚ کیٛاہ چھُم غم محمد کارواں چھُم۔ صلی اللہ علیہ۔ رسول اللہ وسلم علیک حبیب۔ بہٕ چھُس بہٕ چھُس کُن زُن، مےٚ ما چھُم ہم سفر کانٛہہ، مےٚ کیٛاہ چھُم غم محمد کاروان چھُم۔ صلی اللہ علیہ رسول اللہ وسلم علیک حبیب۔ بہٕ چھُس ان پڑھ، مےٚ لوسم چشم ودی ودی، مےٚ کیٛاہ چھُم غم محمد ترجمان چھُم۔ صلی اللہ علیہ رسول اللہ۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ چلو، جزاک اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت، وٕچھن والٮ۪ن تہِ، ہر أکِس عزیٖزس تہِ۔ تہٕ بہرحال، کینٛہہ کومنٹس پرٕ بہٕ۔ تہٕ اَسہِ چھِ ریاض صٲب، یِم پُنٕچ، یہِ راجوری پٮ۪ٹھ چھِ، غٲلبن یِم چھِ شُپینَس اندر آز آسان، تہٕ یِم چھِ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ میٖر رشیٖد صٲب چھِ سلام سوزان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بلال احمد چھِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ڈار بلال چھِ ماشاء اللہ لیکھان، اللہ تعالیٰ تھٲوِن سلامت، رۄب کٔرِن کامیٲبی عطا۔ ڈار بلال چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تمام ناظریٖنن ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، مہربٲنی کٔرِتھ۔ شیخ دانش داؤدی آفیشل پہ، السلام علیکم جناب، آج غوث پاک شیخ سید عبدالقادر جیلانی کے دن چل رہے ہیں، ان کے بارے میں خراج تحسین کی کچھ بیان کریے برائے کرم ان کی۔ انشاءاللہ، کیازِ نہٕ؟ تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ عامر رضا چھُ لیکھان، ماشاء اللہ، اللہ پاک ہمیشہ کامیابی عطا فرمائے سارنٕے، مےٚ گۄناہگارس سان، ہر أکِس عزیٖزس سان، وٕچھن والٮ۪ن سان۔ چلو ناظریٖن، حافظ رشیٖد صٲبس گُزٲرِش، کیمرہ تہِ کرن آن، میوٗٹ تہِ تھاوان آن، مہربٲنی کٔرِتھ۔ گُزٲرِش، میوٗٹ تھاوان یِم بنٛد، تہٕ بہٕ چھُس ہر کٲنٛسہِ ناظریٖنس ویڈیو کران زیادٕ کھۄتہٕ زیادٕ شیئر۔ تہٕ آز کرو بیان، یِم ونان چھِ، آز ولی کاملن پٮ۪ٹھٕے کرو آز سوال و جواب، تہٕ أسۍ وٕچھو، کُس کتہِ پٮ۪ٹھ آسہِ، سُہ دی جواب، انشاءاللہ رحمان۔ تہٕ گۄڈٕنیُکُے سوال ترٛاوٕ بہٕ آز پانے۔ آز گوٚو گۄڈٕنیُکُے کوسچن میون۔ گۄڈٕنیُک کوسچن چھُ یہِ، اَسہِ ؤنۍ تو کشمیٖرس منٛز کُس ولی آو گۄڈٕنیتھ ییٚمۍ دیٖن پھٔہلو؟ کومنٹ باکسس منٛز دِیِو جواب۔ کشمیٖرس منٛز کُس ولی کامل آو گۄڈٕنیتھ ییٚمۍ دیٖنِ اسلام پھٔہلو؟ اتھ سوالس ؤنِو جواب۔ جلدی جلدی، کشمیٖرس منٛز کٔمۍ پھٔہلو گۄڈٕنیتھ دیٖنِ اسلام؟ تہٕ کمہِ مذہبٕکۍ ٲسۍ تِم؟ بہٕ کیٛاہ وَنان کمہِ مذہب، کُس مذہب، الحمدللہ مُسلمان ٲسۍ تِم، یہِ چھُ سارنٕے پَے۔ البتہ، یہِ مطلب کمہِ مسلکٕکۍ ٲسۍ تِم ولی کامل؟ تہٕ بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کران کہِ ادبن دِن سٲری جواب جلدی جلدی، بہٕ چھُس آنسرس پرٛاران۔ یِم چھِ لیکھان، سلفی سلیٖم صٲب چھِ لیکھان کہِ شاہ بلبل، حضرت بلبل شاہ کشمیر رحمۃ اللہ علیہ، شیخ دانش داؤدی تہِ۔ چلو ماشاء اللہ۔ بلال صٲب چھِ اَسہِ لیکھان شاہ ہمدان، نسا شاہ ہمدان نہٕ کینٛہہ، بلکہِ بلبل شاہ کشمیٖری رحمۃ اللہ تعالیٰ علیہ آو گۄڈٕنیتھ، کشمیٖرس اندر، یہِ تھاوٕ بہٕ واضح کٔرِتھ، یِم مسلکے حنفیتٕکۍ ٲسۍ تہٕ پتہٕ آے اولیاء کرام، حضرت شاہ ہمدان رحمۃ اللہ علیہ، یِم مسلکن شافعی ٲسۍ۔ مگر ییٚلہِ بلبل شاہ کشمیٖری رحمۃ اللہ تعالیٰ علیہ دیٖن اوس ووٚنمُت تہٕ شاہ ہمدانن ووٚن نہٕ شافعی مسلکٕچ کانٛہہ تہِ کتھ، تِمو پکنٲو سۄے کتھ یُس حضرت بلبل، کیازِ کہِ اولیاء کرامس منٛز چھُ اللہ رب العزتن آسان یوٗتاہ طاقت دیُتمُت، تِکیازِ أمِس چھُ آسان نظریہ۔ یہِ قوم اوس، یہِ اوس توٚتَس تام جنگلی، پتہٕ آو پیوند کرنہٕ، یعنی ییٚتہِ ٲسۍ پوٗجا پاٹھ کران، تہٕ پتہٕ کوٚر یتھ پیوند حضرت بلبل شاہ کشمیر رحمۃ اللہ علیہ تہٕ شاہ ہمدان رحمۃ اللہ علیہ۔ بالکل جواب چھُ درست تِہُنٛد، یِمو گۄڈٕنیتھ دیُت جواب بلبل شاہ کشمیر رحمۃ اللہ علیہ، تہٕ پتہٕ کٔر شاہ ہمدان رحمۃ اللہ علیہ یِمو فالو ییٚتہِ حنفی مسلک یُس برونٛٹھ کُن، تِکیازِ یِمن ٲس پَے اگر بہٕ یِمن وَنہٕ شافعی مسلک، یِم چھِ آلریڈی غٲر مُسلِم، تہٕ یِمن منٛز کہِ اکثر چھِ وَنان کٔشیٖرِ ہُنٛد قوم ہسا چھُ برہمن قوم، مگر حقیٖقت یِم چھِ برہمن۔ اگر وٕنکیٚن کِس وقتس منٛز وٕچھو، سۄ خصلت چھَنہٕ اَڑٮ۪ن منٛز وٕنہِ تہِ ژَلان کینٛہہ۔ بہرحال، یہِ چھُنہٕ مےٚ نیُن کینٛہہ کُنہِ کینٛہہ۔ بہرحال، یہِ چھُ کوسچن، سوال و جواب چھُ گژھان۔ تہٕ أسۍ چھِ گُزٲرِش کران حافظ رشیٖد صٲبَس، میٖر جاسے یوٗنُس، یِم ترٛاوَن دۄنوَے کیمرہ یَلہٕ، مہربٲنی کٔرِتھ۔ تہٕ رۄب تھٲینو سلامت، تۄہہِ تہِ مےٚ تہِ تھٲیِن۔ تہٕ اَسہِ سۭتۍ چھُ ارشد صٲب، ارشد صٲب وَنان کوسچن، یِم بیٚیہِ والَن یِم کیمرہ تھوڑا بۄن پہمتھ۔ حافظ رشید صاحب سے بھی میں گزارش کر رہا ہوں، کیمرہ آن کرو مہربانی کر کے۔ تہٕ تَمہِ برونٛٹھ چھُ اَسہِ شاہ صٲب سوزان سلام، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، کوئی بھی مہربانی کر کے کیمرہ بند مت کرو، کیونکہ اس سے پرابلم ہو رہی ہے۔ ارشد صٲب، ؤنِو اولیاء کرامن متعلق کانٛہہ کوسچن؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، میون سوال چھُ کہِ غوث پاکن ہٕنٛد والدس کیٛاہ اوس ناو؟ اللہ، ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ کہِ رُت اکھ سوال، اتٮ۪ن ونہٕ بہٕ یہِ کتھ، کیازِ شیخ دانش داوودی مبلغ چھِ اسہِ یتھ لولاب سایڈس بہتریٖن مبلغ، یِمو ووٚن کوسچن کہِ، کوسچن ووٚنُکھ کہِ دوٚپُکھ غوث پاکن ہٕنٛدِس تذکرتس منٛز ؤنۍتو کینٛژھا۔ یپٲرۍ چھُ اَسہِ میٖر رضوان جنت سوزان سلام، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ تَتھ منٛز ووٚن ارشد صٲبن کہِ پیٖرِ کٲملہٕ سٕنٛز ماجہِ کیٛاہ اوس ناو؟ تہٕ الحمدللہ اَتھ سوالس دِیِو جواب۔ سٲری ناظریٖن یِم تہِ سٲنۍ وٕچھن وٲلۍ آسن، مہربٲنی کٔرِتھ برائے کرم غوث پاکن ہٕنٛدِ، غوث پاک، وٕچھِو، یِتھ کٔنۍ نبیَن ہُنٛد سردار اوس حضرت محمد عربی صلی اللہ علیہ وسلم، یِتھ کٔنۍ نبیَن ہُنٛد سردار اوس حضرت محمد عربی صلی اللہ علیہ وسلم، یِتھَے کٔنۍ اوس اولیاء کرامن ہُنٛد سردار حضرت پیرانِ پیٖر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ یِتھ کٔنۍ مرتبہٕ نبیَن منٛز نبیَس مرتبہٕ چھُ، یِتھ کٔنۍ نبیَن منٛز اوس سٲنِس تاجدارس مرتبہٕ، یِتھَے کٔنۍ چھُ اولیاء کرامن منٛز مرتبہٕ حضرت غوث الاعظم دستگیٖر سٕنٛدۍ۔ چلو ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت ہر کٲنٛسہِ۔ یِم چھِ لیکھان اُمہِ خیر۔ جناب آو مولانا مبشر قادری، یِہُنٛد جواب چھُ فاطمہ بنت، فاطمہ ثانی رضی اللہ تعالیٰ عنہما۔ کیٛاہ ارشد صٲب، یِہُنٛد جواب چھا درست؟ ارشد صٲب۔ جواب چھا درست؟ جناب، کیٛاہ چھِ وَنان؟ فاطمہ بن ثانی رضی اللہ تعالیٰ عنہا۔ ٹراے کٔرِو، ٹراے کٔرِو بیٚیہِ۔ میٖر رضوان تہِ چھِ لیکھان اُمہِ خیر فاطمہ۔ سٲری کٔرِو ٹراے بیٚیہِ۔ غوث پاکن ہٕنٛدۍ ماجہِ کیٛاہ اوس ناو؟ محمد حفیظ میٖر چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ بیٚیہِ چھِ اَسہِ کینٛہہ عزیٖز لیکھان مسیج وٕنکیٚن واٹس ایپس پٮ۪ٹھ کہِ فون کٔرِو سا، تُل سا۔ مےٚ چھُ آلریڈی ووٚنمُت کہِ مےٚ چھُنہٕ دوٚیِم فون کینٛہہ۔ پَتہٕ وَنیو اَسہِ أکۍ عزیٖزَن، تِم چھِ سعودیَس منٛز کٲم کَران، دَپیوکھ، "أسۍ حظ تَرو گَرٕ، أسۍ کَرو تۄہہِ فون اَکھ گِفٹ۔" تہٕ مگر تِمو تہِ سوٗز نہٕ کینٛہہ تہٕ مےٚ تہِ ووٚنُکھ نہٕ کینٛہہ، تہٕ کیٛازِکہِ اَتھٕ دارُن اگر چھُ، سُہ چھُ رۄبِ کاینات سٕنٛدِ بارگاہہِ منٛز، بیٚیہِ گوٚژھ نہٕ اَتھٕ دارُن کٲنٛسے۔ تہٕ بہرحال، اَوَے موٗجوٗب چھُس نہٕ بہٕ ہٮ۪کان کال وٕنکٮ۪ن رِسیٖو کٔرِتھ کینٛہہ۔ تُہۍ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تُہٕنٛدِ سپوٹٕچ چھِ مےٚ ضروٗرت، مہربٲنی کٔرِتھ۔ اگر تۄہہِ منٛز کانٛہہ یوٗٹیوٗب پٮ۪ٹھ آسہِ وٕچھان، یوٗٹیوٗب سٲنۍ چَنَل چھِ قادری آفتاب، سۄ کٔرۍزیو سٔرٕچ ضروٗر، تَتھ پٮ۪ٹھ تہِ چھُ لایِو چَلان، اگر کٲنٛسہِ ڈاٹا کَم آسہِ۔ مولانا مبشر قادری صٲب چھِ لیکھان، اُمِ خیر فاطمہ بنت ثانی رضی اللہ تعالیٰ عنہا۔ جناب، یِم حظ چھِ سوال جواب سٲری درست۔ میٖر رضوان صٲبُن تہِ چھُ درست، یِمو باقی حضرات یِمو دیُت سارے درست حظ۔ چلو ماشاء اللہ، یِہُنٛد جواب چھُ بالکل درست۔ تہٕ مدثر خان چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چلو، اَسہِ سۭتۍ چھُ میٖر جاسے یوٗنُس، یِم ترٛاوَن گوٚبُر میون کہِ یِم ترٛاوَن میوٗٹ یَلہٕ تہٕ یِم وَنَن کوسچن، مگر اُمید آسہِ، اُمید سان چھُس بہٕ، أسۍ چھِ وٕنکٮ۪ن تقریٖباً 14-15 لایِو وٕچھان، اُمید آسہِ مہربٲنی کٔرِتھ ویٖڈیو کَرن زیادٕ کھۄتہٕ زیادٕ شِیر۔ اُمید آسہِ مےٚ انشاءاللہ، انشاءاللہ آسہِ مےٚ اُمید کہِ ویٖڈیو کٔرِو سٲری شِیر۔ بیٚیہِ چھِ ارشد صٲبَس اَتٮ۪ن بٔچی شاید، اگر یہِ نعت شریٖف پَران آسہِ، ارشد صٲبٕنۍ بٔچی، تہٕ یہِ پَرِ نعت شریٖف۔ میر جاسے یونس بیٹا، پہلے کوسچن بولو۔ حظ چھِ یہِ، گۄڈٕنیتھ وَنہٕ بہٕ، محمد صلی اللہ علیہ وسلم گٔے مکہ ہَن منٛز فرمو تِمو ولادت۔ مےٚ ؤنۍ تو، مکہ ہَس منٛز کَتھ علاقَس منٛز فرمو تِمو ولادت؟ اللہ، اللہ، کوسچن چھُ بڑٕ انٹرسٹ، کوسچن چھُ بڑٕ زبردست کوسچن۔ چلو ماشاء اللہ، جزاک اللہ۔ ییٚتٮ۪ن وَنہٕ بہٕ یہِ کَتھ کہِ گۄڈٕ چھِ اَسہِ کوسچن، اَتھ دِمہٕ بہٕ باقیَس۔ اَسہِ چھُ عزیٖز اَکھ یَتھ منٛز سٹوڈیوَس منٛز تہِ، الحمدللہ، یِم چھِ وَنان، مگر سُہ کَرٕ بہٕ گۄڈٕ پَتہٕ اناؤنسمنٹ۔ گۄڈٕ چھُ ایمان حضرت محمد عربی صلی اللہ علیہ وسلمن ہُنٛد کہِ یِم چھِ وَنان کہِ تاجدارِ کاینات زاو مکس منٛز، مگر کَتھ شہرس؟ کیٛاہ گوٚبُر میون؟ کوسچن کر بیٚیہِ تہِ رِپیٖٹ گوٚبُر میون۔ حضرت محمد صلی اللہ علیہ وسلم، تِمو فرمٲو مکہس منٛز ولادت، کتھ علاقس منٛز فرمٲوٕکھ؟ ماشاء اللہ، بالکل جواب چھُ، یہِ چھُ ہنہِ یہِ کَتھ، یہِ چھُ مطلب بڑٕ انٹرسٹ کَتھ کہِ تاجدارو ولادت ٲسۍ سپدے مکس منٛز کَتھ علاقس منٛز؟ اَتھ سوالس ؤنِو جواب۔ یہِ چھُ ضروٗری تۄہہِ اَتھ سوالس جواب وَنُن، برائے کرم۔ سٲری ناظریٖن کرن ویٖڈیو شِیر۔ اور یہِ چھُ علمی سوال، یہِ چھُ سُہ سوال کہِ یُس ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ ضروٗری چھُ۔ برائے کرم، برائے کرم، برائے کرم، برائے کرم، بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کران کہِ اَتھ سوالس ؤنِو جواب مہربٲنی کٔرِتھ۔ تہٕ سارنٕے ناظریٖنن چھُس بہٕ گُزٲرِش کران، ویٖڈیو کٔرِو شِیر تہِ، ویٖڈیوس، سوالس ؤنِو جواب۔ یِم تہِ سٲنۍ ناظریٖن مُبلِغ حضرات آسن وٕچھان، یہِ چھِ اکھ بٔچی، اکھ لۄکٕٹ بٔچی، سِکِستھ کلاسس پران۔ بہٕ چھُس گُزٲرِش کران، اولن چھُس بہٕ گُزٲرِش کران، بہٕ چھُس گُزٲرِش کران سارنٕے ناظریٖنن کہِ یہِ چھُ کوسچن، انٹرسٹ کوسچن چھُ۔ تہٕ بہٕ چھُس گُزٲرِش، اولین گُزٲرِش کران سارنٕے کہِ کوسچنس ؤنِو۔ بہٕ وَنہٕ پنٕنۍ کَتھ، مےٚ چھَنہٕ پانَس پَے کینٛہہ۔ کیٛاہ گوٚبُر میون میٖر رضوان الجنت، اُہُنٛد جواب چھا درُست؟ بہٕ چھَس نہٕ وَنان شہر کینٛہہ، بہٕ چھَس وَنان علاقہٕ۔ شہر چھَنہٕ وَنان کینٛہہ، علاقہٕ، کَتھ علاقَس منٛز؟ بیٚیہِ چھِ اَسہِ رویش صٲب گاندربل پٮ۪ٹھ مسیج کران، اگر یِم لایِو میون وٕچھان آسن، یِمو کٔرۍ مسیج جورا، یِم چھِ دَپان، أسۍ ہسا کَرو فون، کر ژٕ۔ بہٕ چھُس أمِس گُزٲرِش کران کہِ یِم چھِ مٮ۪مبر یَتھ قادری آفتاب ٹیٖمَس، گاندربل پٮ۪ٹھ اَسہِ سۭتۍ، یِم کرن فون مےٚ، کینٛہہ چھُنہٕ پرواے، تیٖتِس کالس کرن یِم سوال و جواب پانے ہینڈل۔ تہٕ اگر یِمن میٲنۍ آواز، بہٕ ہٮ۪کہٕ نہٕ یورٕ فون پانہٕ کٔرِتھ جگر میون کینٛہہ، فون کٔرِو تُہۍ اورَے۔ سوال چھُ، نبی رحمت صلی اللہ علیہ وسلم اگر مکس منٛز زاے، یِم چھِ ژلان خلق لایوس، مےٚ چھِ پاے سٲری، اکثر باسیو مےٚ وٕنکیٚن سٲری ژلان۔ ژلُن چھُنہٕ کینٛہہ، اگر نہٕ پَے، وٕچھِو، بہٕ چھُس مطلب یتھ پروگرامس ہینڈل کران، بہٕ چھُس گۄڈَے ونان، بہٕ چھُس اکھ یِہوٚے چپرٲسیا مٲنۍتو یتھ پروگرامس منٛز، یِہوٚے مطلب اکھ خدمت گُزار اکھ۔ مےٚ ووٚن اولین پاے، مےٚ چھَنہٕ پانَس پاے کینٛہہ۔ سیوٚد علل اعلان، مےٚ کیٛاہ کانٛہہ ماریا، کانٛہہ وَنیا کینٛہہ، ہے، یہِ أمۍ پروگرام تھوٚو، مےٚ چھَنہٕ پانَس پاے یہِ کیٛاہ وَنان۔ یہِ چھُ علمی مٲدان، یَتھ منٛز یی کانٛہہ تہِ، سُہ تہِ ہیٚکہِ کانٛہہ کوسچن کٔرِتھ۔ ہر کٲنٛسہِ۔ میٖر رضوان جنت چھُ جواب دِوان، الحمدللہ، پتہٕ درست ٲسۍتن یا نہ ٲسۍتن، مگر کوٗشِش تہِ کران چھُ، یہ سب سے بڑی کامیابی ہے۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ بار أکِس مومنہٕ سٕنٛز پہچان۔ کیٛاہ گوٚبُر مےٚ، اُہُنٛد جواب چھا درست؟ اُہُنٛد جواب چھا درست؟ یہِ جواب چھا درست؟ نہ، نہ۔ یہِ جواب چھا درست؟ نہ، نہ۔ میٖر فرحت۔ جواب چھُنہٕ درست کینٛہہ۔ جواب دِیِو۔ أسۍ چھِ سٲری مُسلمانٕے یوت وٕنکیٚن لایوَس منٛز۔ کیٛازِ گٔژھ نہٕ اَسہِ پَے آسٕنۍ؟ أسۍ کَتہِ چھِ ٲسمٕتۍ؟ بہٕ چھُس پنٛنِس نصیٖبَس منٛز تہِ وٕنکیٚن، مطلب، یہِ کمزور سپدان پنٛنِس پانَس منٛز۔ کیٛاہ؟ اَکھ چھُس بہٕ دیٖندار پنٛنِس پانَس وَنان، تیٚلہِ تہِ چھَنہٕ مےٚ پَے کینٛہہ۔ یِہٕنٛدِ باپَتھ سورُے کاینات بَنوو رسوٗلِ کریٖم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ اَسہِ چھَنہٕ پَیی کہِ تاجدار زاو، یہِ چھُ سارنٕے پَے، مَکَس منٛز آسان۔ کَتھ علاقَس منٛز؟ مکہٕ ما چھُ لۄکُٹ؟ یِتھ کٔنۍ کانٛہہ چھُ وَنان ساوُتھ کشمیٖر، ساوُتھ کشمیٖر ما چھُ؟ یا کانٛہہ ڈسٹرکٹ سرینگر، یا مطلب، کانٛہہ، مطلب، بہٕ نِمہٕ پُلووم، پُلووم ما چھُ پُلوومٕے یوت، تَتھ چھِ واریاہ علاقہٕ۔ یِتھَے کٔنۍ چھُ سارنٕے ناظریٖنَن، تاجدارے زاو، تُہُنٛد تہٕ میون غمخوار جناب محمد عربی صلی اللہ علیہ وسلم، درود پٔرۍزیو سٲری صلی اللہ علیہ وسلم، کہِ کَتھ شہرَس منٛز، یہِ شہر نہٕ کینٛہہ، کَتھ علاقَس منٛز زاو؟ جلدی، اگر میٖر رضوان صٲبن وُنۍ ووٚن کتھ شہرس منٛز، الحمدللہ، أسۍ چھِ مُبارک کران میٖر رضوان صٲبس، مگر علاقُک ناو ؤنِو، کیازِ کہِ یہِ چھُ، اَسہِ گٔژھ پَے آسٕنۍ۔ اَسہِ زَن گوٚو کُنہِ ساتہٕ کُنہِ جایہِ، مطلب، کوسچن، یِم کوسچن کٲنٛسہِ غٲر مذہبس سۭتۍ، یِمن پٮ۪ٹھ، یِمن کوسچنن پٮ۪ٹھ زَن گوٚو اَسہِ کٲنٛسہِ سۭتۍ سوال جواب، أسۍ زَن کرہو مطلب، ڈسکس، اَسہِ پَزَن وَنُن کہِ سون تاجدار کَتہِ چھُ زاو۔ تہٕ بہرحال، بہٕ کَرٕ پَنُن فون کَر رِسیٖو، یُس کیٛاہ اَتھ وَنان، میٖر جاسے یوٗنُس بیٚیہِ تہِ یہِ کوسچن۔ باقٕے کَرَن ویٖڈیو سٲری شِیر۔ کوسچن ووٚن مےٚ کہِ محمد صلی اللہ علیہ وسلم چھِ گٔمٕتۍ مکہ شریفس منٛز پٲدٕ۔ مےٚ ؤنۍ تو وۄنۍ کتھ علاقس منٛز چھِ گٔمٕتۍ پٲدٕ؟ یِم چھِ لیکھان میٖر رضوان، یہِ چھُ غلط آنسر۔ کوسچن ووٚن مےٚ کہِ محمد صلی اللہ علیہ وسلم چھِ گٔمٕتۍ مکہس منٛز پٲدٕ۔ وۄنۍ ؤنۍ تو مےٚ کتھ علاقس منٛز چھِ گٔمٕتۍ پٲدٕ؟ ولادت چھُکھ فرمٲومٕژ کتھ علاقس منٛز؟ نہ نہ، یہِ چھُ غلط آنسر۔ جزیرہ، نہ نہ۔ یہِ چھُ مےٚ بُکہِ پٮ۪ٹھ کوٚڑمُت کوسچن۔ اَتہِ چھُنہٕ یہِ آنسر لیکھِتھ کینٛہہ۔ نہ، یہِ آنسر تہِ چھُ غلط۔ جلدی کوسچن، کوسچن چھُ یِتھ کٔنۍ کہِ نبی رحمت صلی اللہ علیہ وسلم اگر مکس منٛز ولادت سپدے کتھ علاقس منٛز، تمہِ علاقُک ناو ؤنِو۔ ویڈیو کٔرِو شیئر، پروگرام واتنٲیِو برونٛٹھ کُن تمام ناظریٖنن۔ امہِ پتہٕ انشاءاللہ الرحمن یُتھُے یِم کوسچن مۄکلاون، کوسچنُک جواب مِلہِ، امہِ پتہٕ چھِ اَسہِ محمد اشرف بٹ صٲب، أمِس چھِ بٔچی اتٮ۪ن، انشاءاللہ یہِ بوزنایہِ کینٛہہ نعت شریٖف، اگر یِمن مطلب، اگر ارشد صٲبُن اجازت آسہِ، انشاءاللہ امہِ پتہٕ پرن یِم نعت شریٖف تہِ انشاءاللہ، اگر یِم ہٮ۪کن۔ فورس چھُنہٕ کینٛہہ زور، کیازِ کہِ زور تہِ چھُنہٕ کینٛہہ، مطلب یہِ چھُس بہٕ لولن ونان، یہِ چھُ مےٚ ارشد صٲب ییٚتی ہمساے مےٚ ییٚتٮ۪ن، یِم چھِ مےٚ زِٹھۍ برادر تہِ، چھُس بہٕ أمِس توقعہن ونان، تِکیازِ کیٛاہ یِہُنٛد جواب چھا درُست؟ نہ، نہ۔ حافظ رشید صاحب سے میں گزارش کر رہا ہوں، کیمرہ آن کرو، کیمرہ مت بند کرو۔ اگر کہیں جانا ہوگا تو کہیں کام بھی ہوگا، کیمرہ سامنے رکھو، کوئی بات نہیں، میوٹ بند رکھو۔ جلدی جلدی سوال کرن بیٚیہِ تہِ رِپیٖٹ۔ سوالس یی نہٕ، یہِ چھُ اہم کوسچن، آنسر تہِ یی نہٕ سہل بہل دِنہٕ جلدی کینٛہہ، تِکیازِ یہِ چھُ ذِمہٕ دٲری کوسچن۔ ذِمہٕ دٲری کوسچن کیٛاہ چھُ؟ میٖر جاسے یوٗنُس چھُ ونان کہِ یہِ چھُنہٕ أمۍ سۭتۍ کینٛہہ، یہِ چھِ بٔچی اکھ، کیازِ کورٮ۪ن ہُنٛد مول چھُ اصلی محمد عربی صلی اللہ علیہ وسلم۔ کورٮ۪ن چھِ دوٚیِم زندگی دِژمٕژ نبی تاجدارِ کائنات صلی اللہ علیہ وسلمو، کہِ یِمو فرمو کہِ تاجدارو دِژ دوٚیِم زندگی یِمن کورٮ۪ن۔ یِہوٚے چھِ نبی سٕنٛز اکھ اُمتٕچ کوٗر۔ یہِ چھِ سوال پرٛژھان، نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز ولادتٕے گٔے، تاجدارِ کائنات صلی اللہ تعالیٰ علیہ وسلم سٕنٛز ولادت گٔے مکس منٛز، مگر مکس منٛز کتھ علاقس؟ جلدی، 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 جلدی سوالس ؤنِو جواب۔ کیٛاہ یِہُنٛد جواب چھا درُست؟ اُہُنٛد جواب چھا درُست؟ نہ حظ۔ کیٛاہ یِہُنٛد جواب چھا درُست؟ اہن حظ، أمۍ سُنٛد جواب حظ چھُ درُست، سوکُل لَرِ۔ ڈار دانش، مرحبا، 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 مرحبا۔ مُبارک ٲسِنو دانش صٲب تۄہہِ تہِ، بیٚیہِ تُہنٛدِس مٲلِس ماجہِ تہِ اتھ سوالس جواب دیُن۔ أسۍ زانکھ نہٕ دانش صٲب کینٛہہ، نہ چھُ یِمن سۭتۍ تعارُفات۔ تہٕ بہرحال، سوشل میڈیا خبر ہُتھ کٔنۍ پاے چھا کیٛاہ چھِ، مگر سلام چھُس بہٕ اتھ چیٖزس کران دانش صٲب نِش، ڈار دانش صٲب نِش جذبس کہِ اتھ سوالس جواب دیُن۔ یہِ چھُ واریاہ بالکل تہٕ درُست۔ تہٕ بہرحال سٲنۍ یِم میٖر جاسے یوٗنُس، یِم بچی، یِم ونن کوسچن تہِ، جواب تہِ ونن۔ کوسچن ونیو مےٚ، محمد صلی اللہ علیہ وسلمٕنۍ ولادت، محمد صلی اللہ علیہ وسلمو فرمو ولادت مکہس منٛز۔ پتہٕ ونیو مےٚ، تمہِ علاقُک ناو ؤنِو۔ اتھ چھُ آنسر سوکُل لایل۔ چلو مرحبا ٲسِن اتھ ہر کٲنٛسہِ، رۄب تھٲینو سلامت سارنٕے جوانن، یِمو کوٗشِش کٔر، یِمن نہٕ میٲنۍ پتہٕ تگان آسہِ، مگر وٕچھان چھِ، شیر چھِ کران برونٛٹھ کُن، رۄب تھٲیِن تِمن تہِ سلامت، مےٚ گۄناہ گارس سان۔ ییٚتٮ۪ن آو اَسہِ گاندربل پٮ۪ٹھ فون، رویش صٲب ٲسۍ فون کران کہِ یِہٕنٛز بہٕ گٲڑۍ چلاوان اوسُس، سُہ حظ گُزریو۔ کیٛاہ، اسمِ شریٖف لیکھان رویش صٲب کومنٹس منٛز، تہٕ کُٹِل باغ گاندربلس اندر، تہٕ اللہ تعالیٰ کٔرِن تٔمِس مغفرت، قبر کٔرِنس پُرنوٗر، از ؤلِنس پننہِ رحمتہٕ سۭتۍ، جنت الفردوس کٔرِنکھ عطا سارنٕے امواتن، مےٚ گۄناہ گار سٕنٛدٮ۪ن امواتن سان، ہر أکِس عزیٖز سٕنٛدٮ۪ن سان۔ رۄب تھٲیِن سارنٕے سلامت۔ چلو، ارشد صٲب، اگر تُہٕنٛز بٔچی نعت شریف پرِ تہٕ چھا یہِ پرنہٕ خٲطرٕ کِنہٕ یہِ چھُ کھوژان؟ مولوی صٲب دَپان حظ تِلاوت کَرٕ بہٕ۔ ہے، عٲشا کٔرِتھ یہِ کلمہٕ بوزنایہِ، یہِ سوٗرٕ کَرِ، اِسلٲمی کَتھ یہِ پَرِ تہِ چھِ أسۍ، گۄڈٕ وَنہِ ناو۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بیٹا، پہلے اپنا نام بولو۔ صالحہ نبی۔ صالحہ نبی۔ بیٹا، کس کلاس میں پڑھتی ہو؟ فورتھ۔ فورتھ میں، چلو۔ بیٹا، کیا سناؤ گے؟ تلاوت۔ چلو، جزاک اللہ۔ کرو شروع بیٹا۔ بسم اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. والسائل فلا تنهر. وأما بنعمة ربك فحدث. صدق الله العلي العظيم. ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت، ہر کٲنٛسہِ تھٲیِن عزت تہٕ کامیٲبی عطا۔ یِم عزیز چھِ میسیج کران کہِ میرا نام کچھ نہیں بولنا، صرف آرمی رپورٹر۔ تہٕ رۄب تھٲیِن سلامت، یِم چھِ شاید غٲلباً نیٚبرٕ جاب کران، فوجس منٛز چھِ یِم۔ تہٕ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی عطا، مےٚ گۄناہ گارس سان، وٕچھن والٮ۪ن سان۔ تہٕ وننُک مُدعا مقصد چھُ، اَسہِ کریو فونُک کہِ اَسہِ حظ ونیو پَرُس أکۍ لڑکن، أسۍ یِمو واپس تہٕ أسۍ کرو تۄہہِ فون اکھ گفٹ۔ تہٕ پتہٕ ہیوٚک نہٕ مےٚ تٔمِس ؤنِتھ کینٛہہ، مےٚ ووٚن گۄڈَے، اگرچہِ بہٕ مٔزوٗرۍ پیشی چھُس، مگر خۄدایَس باز نہ دارٕ بہٕ کٲنٛسہِ اَتھٕ تہٕ نہ چھُ مےٚ دوٚرمُت آز تام اِنشاء اللہ۔ البتہ تہٕ نۄم عزیٖز، یِمو کوٚر اوترٕ تہِ، ووٚنُکھ اورَے تہٕ آز ووٚنُکھ بیٚیہِ تہِ، دوٚپُکھ کہِ أسۍ کَرو تۄہہِ فون اَکھ گفٹ، تُہۍ ؤنِو کُس فون چھُو تۄہہِ اَنُن تہٕ أسۍ دِمہو تۄہہِ فون اَکھ، مرحبا۔ تہٕ بہٕ کَرٕ دُعا أمۍ سٕے یوت خٲطرٕ نہٕ کینٛہہ، یِم فونہٕ لالچہِ نہٕ کینٛہہ، بلکہِ یِم تہِ کشمیٖرٕکۍ نٮ۪بر چھِ سٲری جوان، عربس منٛز چھا، دُبیہِ منٛز چھا، یتھ تہِ کٔشیٖرِ نیٚبرٕ کوٗنس کوٗنس منٛز چھِ، یِم تہِ حضرات، یہِ تھاوٕ بہٕ گۄڈَے ؤنِتھ، تِمن تھٲیِن رۄب سلامت تہٕ کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ یِم تہِ نیٚبرِم سٹیٹن منٛز وٕچھان آسن، مُلکن منٛز وٕچھان، تِم دِن اپڈیٹ تلہٕ کنہِ کشمیٖر، یِم تہِ نٮ۪بر سعودیہس منٛز چھا کانٛہہ وٕچھان، یا دُبیہِ منٛز چھا کانٛہہ وٕچھان، یا بدل کُنہِ جایہِ ییٚتٮ۪ن تہِ کانٛہہ آسہِ، چیٖنس منٛز۔ پرُس اوس اَسہِ چاینا پٮ۪ٹھ کشمیٖرُک ڈاکٹر اکھ سون پروگرام وٕچھان۔ بہرحال، پتہٕ اوس اللہ تعالیٰ سُنٛد منشہٕ اکھ تہٕ سۄ گٔیے ہیک چینلٕے، پتہٕ آیہِ یہِ بیٚیہِ تہِ واپس صرف تُہنٛدیو دُعاہو سۭتۍ۔ بہرحال، رۄب تھٲینو تۄہہِ تہِ سلامت، ہر کٲنٛسہِ تھٲیِن سلامت تہٕ أمِس عزیٖزس تہِ تھٲیِن سلامت۔ گۄڈٕ تھٲیِن تِمن یِم کشمیٖرس منٛز نٮ۪بر چھِ کاربار، نیٚبرِمٮ۪ن مُلکن منٛز، تِمن تہِ تھٲیِن سلامت تہٕ پتہٕ تھٲیِن أمِس میٲنِس بٲیِس تہِ سلامت۔ ہر أکِس، بہٕ زانن نہٕ یِم کینٛہہ، البتہ یِتھَے کٔنۍ چھُ نعتیہ محفلہِ منٛز گوٚمُت یِمن سۭتۍ، مطلب، مُلاقات، نتہٕ چھُنہٕ مےٚ یِمن سۭتۍ مُلاقات گوٚمُت کینٛہہ۔ تَتھ چھُ شٲہِد خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم کہِ بہٕ زانکھ نہٕ یِم اَمہِ برونٛٹھ کینٛہہ۔ بہرحال، اللہ تعالیٰ تھٲینکھ سلامت تہٕ یِمو تھوٚو میٲنِس، مطلب، ییٚمہِ ساتہٕ مےٚ ووٚن تہٕ یِم چھِ عزیٖز وَنان، أسۍ حظ کَرو تۄہہِ فون اَکھ ضروٗر گفٹ، اللہ تعالیٰ تھٲیِن سلامت۔ دوٚیِم چیٖز ٲسۍ سارنٕے ناظریٖنَن گُزٲرِش کَران کہِ رۄب دِیِن زیادٕ زیادٕ کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت تہٕ موجوٗد تھٲینو میون پروردگارِ عالمیٖن خۄدا۔ بہٕ چھُس اولن، ووٚن مےٚ گۄڈَے کہِ کُنہِ لالچہِ نہٕ کینٛہہ، یِم تہِ مطلب کُنہِ تہِ کوٗنس منٛز کشمیٖرس اندر کاربار چھُکھا، مُلٲزِم چھا، تِمن تھٲیِن سلامت، پتہٕ تھٲیِن أمِس ہر أکِس عزیٖزس تہٕ رۄب دیٖنکھ زیادٕ زیادٕ عزت۔ تہٕ رۄب تھٲینَے موجوٗد تہٕ بیٚیہِ ہٲینَے مٲلِس ماجہِ ہُنٛد بہار۔ میانہِ طرفہٕ چھِ یہِ دُعا کہِ والدینن ہٕنٛدۍ رۄب بنٲونَے مٲلِس ماجہِ ہٕنٛدۍ خدمت گُزار۔ یہِ چھُ میانہِ طرفہٕ دُعا ہر أکِس تہٕ تۄہہِ تہِ چھُ، تۄہہِ چھُ خصوٗصی دُعا یِہوٚے، اکھ کٔرِنو ایٖمان عطا، ایٖمانس منٛز سارنٕے، بیٚیہِ بنٲونے مٲلِس ماجہِ ہٕنٛدۍ فرمانبردار، بیٚیہِ دیٖنے رۄب سُے توفیٖق۔ توفیٖق کیٛاہ؟ صراط المستقیٖمٕچ وَتھ ہٲوۍنو ہر کٲنٛسہِ، مےٚ گۄناہ گارس سان۔ تہٕ پروردگار عالمیٖن ہٲوۍنے صراط المستقیٖمٕچ وَتھ، بیٚیہِ کٔرِنے محبتِ نبی عطا تہٕ ایٖمانٕچ وَتھ ہٲوۍنے۔ تہٕ بیٚیہِ پروردگار بوٗزِن سارنٕے ہٕنٛدۍ، میٛٲنۍ، حافظ رشیٖد صٲبٕنۍ، ارشیٖد صٲبٕنۍ، یہِ بٔچی چھِ أنِل خطا، معصوٗم بچہِ چھِ آسان أنِل خطا، یِمن چھِنہٕ گۄناہ آسان کینٛہہ۔ البتہ یِہنٛدِس مٲلِس ماجہِ سان ہر أکِس کہِ یِم تہِ لایوَس منٛز وٕنکیٚن وٕچھان چھِ، چاہے راتھ کیُتھ گۄناہ چھا گٔمٕتۍ، چاہے دۄہلی گۄناہ چھا گٔمٕتۍ، چاہے زٲنِتھ مٲنِتھ چھا گۄناہ گٔمٕتۍ، چاہے وَچھوَن گۄناہ چھا گٔمٕتۍ، چاہے جسمٲنی کانٛہہ تہِ گۄناہ کٲنٛسہِ تہِ، رۄب بخشِتن تِمن سارنٕے گۄناہن تہٕ رۄب ہٲیِن مُسلمانن پٮ۪ٹھ کٔرِن رحم تہٕ بیٚیہِ دِیِن ڈرٛگٕس۔ بہٕ وَنو یہِ کَتھ، اگر وٕنکیٚن أسۍ پَنُن، کُنہِ تہِ کشمیٖرٕچ، کُنہِ تہِ علاقٕچ، مطلب، کَتھ کَرو أسۍ، وٕنکیٚن چھُ ڈرٛگٕس عام گوٚمُت۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، چھُسو بہٕ سارنٕے گُزٲرِش کران، مےٚ ووٚن گۄڈَے، کہِ یہِ واقعہ ییٚلہِ پیٖرِ دستگیٖر سٕنٛدۍ مٲلۍ شیخ ابو موسیٰ صالح رحمتہ اللہ علیہ یِم حسنین سٕنٛدۍ خاندان منٛز ٲسۍ، وقتُک بادشاہ اوس، وقتُک حُکمران اوس، أمِسٕے اوس فوج پکناوان شراب۔ ییٚلہِ شراب اوس، مطلب، پکناوان، تہٕ أمۍ ژھُن، أمۍ ووٚن أہنٛدِس فوجس، دوٚپنس، "یہِ کیٛاہ؟" دوٚپُن، "یہِ چھُ سامان۔" أمۍ پھُٹرٲو یہِ مٹکہٕ، اَتہِ درٛاو شراب۔ دوٚپُن، "یہِ شراب؟" دَپان، یہِ کوٚرُکھ پیش وقتہٕ کِس بادشاہس نِش، یہِ بوٗزِو کتھ، غور و فکر، کیازِ اَسہِ چھِ اولیاء کرامو کشمیٖرس منٛز دیٖن پھٲلومُت۔ اَسہِ چھِ ذمہٕ دٲری یہِ بنان کہِ اَسہِ پزن یِمن کتھن پٮ۪ٹھ عمل کرٕنۍ۔ دپان بادشاہن دوٚپُس، "ژےٚ کیازِ پھُٹرووُتھ؟" دوٚپنس، "مےٚ چھُ حُکُم۔" دوٚپنس، "کٔمۍ سُنٛد حُکُم؟" دوٚپنس، "مےٚ چھُ پروردگارن حُکُم تھوٚومُت، سا وتأمرون" چھِ آیتِ مُبارک، زٕ حافظ صٲب چھِ ییٚتٮ۪ن بِہِتھ، وتأمرون چھِ شاید غٲلباً یہِ آیتِ شریف کہِ اَمیُک معنی چھُ، رۄبن چھُ ہر أکِس مُسلمانس پٮ۪ٹھ تھوٚومُت فرض، ہر أکِس مُسلمانس پٮ۪ٹھ تھوٚومُت فرض کہِ مُسلمانس پٮ۪ٹھ تھٲے مُسلمانس پٮ۪ٹھ کہِ بچاوُن نارِ جہنم۔ دوٚپُن، مےٚ چھُ رۄبن دوٚپمُت کہِ یہِ بچاوُن اَمہِ نارِ جہنم نِش۔ بادشاہن کوٚرُس مُبارک اتھ چیٖزس پٮ۪ٹھ۔ اتھ چیٖزس پٮ۪ٹھ ووٚنُس بادشاہ، مُبارک ٲسِنَے۔ دوٚپنَس، "بہٕ بنہٕ چون وزیٖر، بہٕ کرٕ چٲنۍ کٲم۔" دوٚپنَس، "نہ، ژٕ چھُکھ تٔمِس پروردگار سُنٛد بنٛدٕ، کر ژٕ سۄے کٲم۔" بہرحال، وَنٕنۍ چھِ مےٚ یہِ کَتھ کہِ ڈرٛگٕس چھُ وٕنکیٚن، چاہے بازارَن منٛز چھِ شامَن ڈرٛگٕس پِلو ذٔریعہٕ، باقٕے باقٕے ڈرٛگٕس۔ بہٕ وَنہٕ تۄہہِ یہِ کَتھ اَکھ واقعہ کشمیٖرُک۔ بہٕ وَنہٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد کینٛہہ، یہِ واقعہ بوٗزِو ٹھنٛڈٕ دِلی سان سٲری زٕ۔ آپریشن اوس چلان، مطلب، أکِس زُوَس آپریشن کَرُن، یہِ کوٗتاہ؟ پَتہٕ اوس ڈاکٹرَس سامان پِلناوَن وول، سُہ گوٚو اچانک بے ہوش۔ پَتہٕ یُتھُے وٕچھُکھ، یہِ کیٛازِ گوٚو بے ہوش، آپریشن یُس کران چھُ ڈاکٹر، تٔمِس سۭتۍ یُس سامان پِلناوان چھُ، سُہ گوٚو اچانک بے ہوش۔ ییٚلہِ بے ہوش گوٚو، یہِ چھِ ریئلٹی، یہِ چھَنہٕ کانٛہہ دٔلیٖل ؤلیٖل کینٛہہ۔ دَپان، أمۍ کٔر کٲم، دوٚپُکھ، "یہِ کیٛازِ گوٚو بے ہوش؟ أمِس کیٛاہ دٔلیٖل گٔے؟" ییٚلہِ وٕچھُکھ بے ہوش، دوٚپُکھ، "سُہ چھُ اوسمُت ڈرٛگٕس کران۔" مطلب، یہ ہماری قوم کی حالت ہے۔ یا تۄہہِ وٕچھوٕ کشمیٖرَس منٛز گۄڈٕنیُک ایپِسوڈ گوٚو ساوُتھ کشمیٖرَس منٛز، ایک ڈرٛگسہٕ وٲج مٲر موج مٲرٕن۔ موج، یِم نہٕ سٲنِس کشمیٖرَس منٛز ایپِسوڈ گژھان ٲسۍ نہٕ کینٛہہ۔ مطلب، موج مٲر 2000 پٮ۪ٹھ بچن۔ مطلب، سُہ بچہٕ اوس نہٕ 18 وُہُر تہِ کِہیٖنۍ۔ یوٗت چھُ ڈرٛگٕس پھٔہلیومُت۔ لہذا بیٚیہِ اوسُس بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ، اگر تُہۍ وٕنکیٚن تہِ وٕچھِو، سرینگرَس اندر ٲسۍ، مطلب، سُہ مول دَپان، بہٕ حظ دَپان پُلیٖسَس تہِ، ہر کٲنٛسہِ کران رپورٹ، میون نیٚچوٗ کیٛازِ؟ ہے، یہِ حظ ڈرٛگٕس کران، پَیی نہ حظ۔ لہذا قرآن کٔرِو عام، نعتِ نبی کٔرِو عام، حدیث کٔرِو عام، یِہوٚے چھُ سٲنِس دٲدِس دوا۔ لہذا اگر، مطلب، ڈرایور پیشہٕ، مطلب، اگر کُنہِ بازرٕ کانٛہہ تہِ، اسلام آباد چھا، پُلووم چھا، بانڈی پورہ، سوپور چھا، سرینگر چھا، چھُس کشمیٖرٕچ کتھ ونان، آز چھُنہٕ بروسٕے، ییٚلہِ سٲنۍ لۄکٕٹ کوٗر یا موج بیٚنہِ شام پتھ کُن کھسان چھِ، بروسٕے چھُنہٕ آسان۔ یہِ ووٚن مےٚ راتھ ڈرایورن، دوٚپُن، "وۄنۍ نہ حظ کھسٲنی شام پتھ کُن کانٛہہ۔" کیٛازِ؟ دوٚپُن، یِم چھِ أڑۍ حضرات چٮ۪وان، ڈرٛگٕس کران، مہربٲنی کٔرِتھ پننِس اہل عیالس، پننِس پانس تھٲیِو خیال، پننِس أنٛدۍ پٔکۍ ماحولس تھٲیِو خیال۔ یہِ چھو ذمہ دٲری رۄبِ کاینات سٕنٛز۔ بہٕ کیٛازِ؟ بہٕ چھُس دۄہس آسان، اللہ پاکی قسم، واریاہ تھوٚکمُت۔ وَنُن چھُنہٕ یہِ کینٛہہ اصلی آسان۔ بہٕ کیٛازِ پھٕٹراوان گھنٹہٕ، 1.5 گھنٹہٕ ییٚتٮ۪ن لایوَس منٛز؟ ارشد صٲبَس زارٕ پار، ییٚمِس کورِ بَچَس زارٕ پار، حافظ جمیٖل صٲبَس زارٕ پار، یُس یہِ آرمی رپورٹر چھِ، وۄنۍ یِمو تہِ کوٚر یَوٕ پٮ۪ٹھ، ییٚمِس ناو چھُ میٖر عرفات چھُ أمِس کھسان، یِمن زارٕ پار، حافظ رشیٖد صٲبَس زارٕ پار، باقیَن ویٖڈیو کٔرِو شِیر۔ مےٚ کیٛاہ، مےٚ چھا کانٛہہ مطلب، بہٕ آیوس دۄہَس کٲم کٔرِتھ، مےٚ کیٛاہ اَتھ سۭتۍ؟ مگر اگر بہٕ خبر کۭژاہ تہِ کٲم کَرٕ، اگر بہٕ خبر کۭتیاہ تہِ کرور زینہٕ، موتھ آوُم، سُہ گوٚوُم نہٕ، اُمتٕچ ٲسٕم نہٕ فِکر، پننہِ پانٕچ ٲسٕم نہٕ فِکر، بہٕ چھُس نہٕ مُسلمان تیٚلہِ کینٛہہ، نہ مَرٕ بہٕ مُسلمان قولَس منٛز۔ اگر موتھ یی یَتھ حالتَس منٛز، آن لاین چھُ وٕنکیٚن چھِ گَرَس منٛز 10 10 بٲژ، دَہوٕنی بٲژَن چھُ فون، چاہے لۄکٕٹ ٲسِن، چاہے بٔڑۍ ٲسِن، ہر کٲنٛسہِ نِش چھُس بہٕ۔ پَتہٕ کانٛہہ سون لایِو سِکِپ چھا کَران، سُہ چھُ دیٖگر سوال، پَسنٛد چھُس نہٕ یِوان، سُہ تہِ چھُ دیٖگر سوال۔ مگر بہٕ چھُس گُزٲرِش کَران سارنٕے ناظریٖنَن، ویٖڈیو کٔرِو شِیر، یہِ پروگرام کٔرِو شِیر۔ رۄب تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِو سلامت۔ اَسہِ اوس اَکھ عزیٖز کومٮ۪نٛٹَس اَندَر کیٛاہ تام لیکھان تہٕ مےٚ توٚر نہٕ سَمٕجھ کینٛہہ، أمۍ کیٛاہ لیوٚکھ۔ میٖر عرفات صٲب بھائی، آپ نے 80 لاکھ، یِم کیٛاہ چھِ لیکھان یہِ؟ بہرحال، تہٕ وَننُک مُدعا مقصد چھُ یہِ، وَلہٕ کومٮ۪نٛٹ پَرو لاسٹَس تہِ۔ سوری، 80,000 تھا۔ ہاں؟ 80,000 تھا، 80,000۔ اچھا، اچھا، اچھا۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ رۄب کٔرِن سارنٕے۔ چلو، شیخ وسیٖم صٲب دَپان، یِم چھِنہٕ مےٚ، مطلب، ریسپانڈ دِوان کینٛہہ غٲلباً۔ یہِ واٹس ایپ نمبر چھُ میون دیُتمُت، ییٚتٮ۪ن چھِ لایوَس منٛز واریاہ آسان کہِ اگر تۄہہِ مےٚ سۭتۍ کَتھ چھِ کَرٕنۍ، تُہۍ ہیٚکِو فون، لایِو ڈِسکنیکٹ گٔژھِتھ یا صُبحَس کال کٔرِتھ، صُبحَس کٔرۍزیو کال تہٕ پَتہٕ پرٛژھو تٔتھی، اِنشاءاللہ کَرو کَتھ۔ تہٕ رۄب تھٲوِن سارنٕے سلامت۔ فون گفٹ بھی کر سکتے ہو سب۔ ہاں؟ آپ تو فون سب گفٹ کر سکتے ہو آفتاب صٲب کو۔ چلو، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت۔ انشاءاللہ، انشاءاللہ، رۄب دِیِن زیادٕ زیادٕ کامیٲبی۔ ارشد صٲب، کوسچن ؤنِو، جِگر میون، کوسچن ؤنِو۔ میٖر عرفات صٲب تھاوان، یِم تھاوان میوٗٹ، یِم تھاوان میوٗٹ میٖر عرفات صٲب۔ میں بات نہیں کرتا ہوں، میں باہر ہوں۔ آپ بھائی میوٹ رکھو، میوٹ۔ آواز کم آ رہی ہے، اس لیے آپ میوٹ رکھو۔ سب رکھتے ہیں میوٹ، آپ بھی رکھو۔ اوکے۔ آ، ؤنِو۔ شاہ ہمدان رحمتہ اللہ علیہن کُس تحفہٕ اوٚن کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہٕنٛدِ خٲطرٕ؟ خاص گفٹ اوٚن تٔمۍ کٲشرٮ۪ن مُسلمانن ہٕنٛدِ خٲطرٕ، یُس أکِس، مطلب، ؤنِس تہِ یی سمجھ، أکِس اَن پڑھس تہِ یی سمجھ، أکِس پٔڑیٖنس تہِ یی سمجھ۔ یُس سارنٕے خٲطرٕ چھُ، اَسہِ سارنٕے خٲطرٕ، سٲنِس روح خٲطرٕ، سانہِ مُسلمانیت خٲطرٕ، سانہِ عقیٖد خٲطرٕ چھُ بہتریٖن سُہ چیٖز، سُہ گفٹ، تَمیُک ناو چھُ وَنُن، کُس گفٹ آو شاہ ہمدان رحمتہ اللہ علیہ سٕنٛدِ طرفہٕ اَسہِ دِنہٕ؟ بے شک سوال چھُ، ییٚلہِ شاہ ہمدان رحمتہ اللہ علیہ یور آے، مطلب، یِمن اوس، مطلب، یِتھ کٔنۍ پوٗجا پاٹھ کران چھِ، یِتھے کٔنۍ اوس ییٚتہِ کٮ۪ن لُکن گوٚمُت حال۔ پتہٕ دیُت تَمہِ بدلہٕ اَسہِ گفٹ اکھ حضرت شاہ ہمدان رحمتہ اللہ علیہ، یُس نہٕ کشمیٖر نٮ۪بر پتہٕ چھُ سارنٕے جایَن، مگر زیادٕ چھُ یِوان پرنہٕ کٔشیٖرِ منٛزٕے۔ تہٕ بہٕ چھُس حافظ جمیٖل صٲب سے میں گزارش کر رہا ہوں ادباً کہ کیمرہ آن رکھیے، برائے کرم، برائے کرم، برائے کرم۔ تہٕ چلو، أڑۍ چھِ، گۄڈٕ وٕچھو، یِم چھِ لیکھان دیٖنِ اسلام، نہ، غلط جواب۔ خان جُنید، یِم پِنجوٗرہ شُپین پٮ۪ٹھ چھِ، ماشاء اللہ، یِم چھِ لیکھان اورادِ فاتحہ۔ کیٛاہ یِہُنٛد جواب چھا درست؟ اہن حظ، بِلکُل۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ حافظ جمیٖل صاحب آج میوٗٹ آن کرے۔ حضرت، کچھ سوال فرمائیے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، آپ ٹھیک ہیں؟ صحت ٹھیک ہے؟ بس دعا، دعا، دعا آپ کا۔ حضرت، میرا سوال ہے، سب سے پہلے کون سی مقدس جگہ جہاں نماز نہیں پڑھی جاتی؟ پھر سے ریپیٹ کرو۔ کون سی مقدس جگہ ہے جہاں نماز نہیں پڑھی جاتی؟ سۄ کۄس مُقدس جگہ چھِ ییٚتٮ۪ن نہٕ نٮ۪ماز چھِ پران کینٛہہ؟ اَمہِ جگہُک ناو ؤنِو۔ بڑٕ اِنٹرٛسٹ کوسچن چھُ۔ اَمہِ برونٛٹھ کوٚر میٖر جاشے یوٗنُسن کوسچن کہِ تاجدارس گٔے مکس منٛز ولادت، کتھ علاقس منٛز گٔے؟ تہٕ یہِ کوسچن کوٚر۔ تہٕ بہٕ چھُس گُزٲرِش کران، قبرستان۔ حضرت، نہیں۔ جواب چھُنہٕ درست کینٛہہ۔ بہٕ ہٮ۪کہٕ حظ جواب ؤنِتھ؟ وَن، وَن گوٚبُر میون، وَن سا، وَن سا، ژےٚ چھی اِجازت سوالَس جواب دیُن۔ غٲلباً خانہ کعبہ ہُک چھت۔ ٹھیٖک۔ ٹھیٖک ہے حضرت۔ خانہ کعبہ کا چھت۔ جی، صحیح ہے سوال جواب۔ الطاف لون صٲبن تہِ اوس یِہوٚے جواب دیُتمُت درست۔ دۄنوٕنی ہُنٛد چھُ سوال جواب درست۔ چلو ماشاء اللہ، اَسہِ چھُ حافظ عمران صٲب سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ اشفاق صٲب چھُ وَنان سوال بولو کعبہ شریف کی چھت پہ۔ چلو میٖر جنید صٲب، چلو جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ اس کے بعد ہے دوسرا حافظ ہمارے ساتھ، حافظ رشید صاحب کوسچن بولیے، اور حافظ جمیل صاحب مہربانی کر برائے کرم میوٹ رکھیے۔ حافظ رشید صاحب کوئی کوسچن بتائیے۔ حافظ رشید صاحب، کوسچن بتائیے جی۔ کیمرہ مت رکھو بند۔ چلو، تیٖتِس کالس کرٕ بہٕ کوسچن۔ کوسچن چھُ یِتھ کٔنۍ میانہِ طرفہٕ کہِ آز چھُ غوث پاکن ہٕنٛدۍ دۄہ، یعنی پیرانِ پیر روشن ضمیر شیخ عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ سُنٛد عرس مبارک چھُ۔ مےٚ ؤنۍ تو، غوث پاکس سٕنٛدِس بابہٕ صٲبس کیٛاہ اوس ناو؟ اور ؤلین ہُنٛد سردار کُس چھُ تہٕ غوث پاکن ہٕنٛدِس بابہٕ صٲبس کیٛاہ اوس ناو؟ جلدی، اشفاق صٲب چھُ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مہراج تانتری صٲب سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ویڈیو کٔرِو شیئر۔ ییٚلہِ بہٕ وٕچھان چھُس پتہٕ لاسٹس پٮ۪ٹھ چھُ گُزٲرِش سارنٕے، پتہٕ ییٚلہِ بہٕ وٕچھان ویڈیو چھُ آسان دۄیو یا ترٛیٚیو شیئر کوٚرمُت۔ اگر تُہۍ ادبن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ شیئر کٔرِو، سۄ چھِ بٔڑ خوشی ہٕنٛز کتھ۔ مظفر گنایی چھِ لیکھان، شاہ جیلان، ؤلین ہُنٛد سردار اوس شاہ جیلان۔ کیٛاہ اُہُنٛد جواب چھا درست؟ جلدی، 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 جلدی۔ جلدی، جلدی دِیِو آنسر برائے کرم۔ جلدی، جلدی۔ کیٛاہ اُہُنٛد جواب چھا درست؟ جلدی کومنٹ باکسس منٛز لیکھِو۔ اکھ سوال کوٚر مےٚ یہِ، غوث پاکن ہٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ گٔے یہِ۔ تہٕ ؤلین ہُنٛد سردار کُس چھُ؟ جلدی، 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 برائے کرم، جلدی۔ ہر أکِس عزیٖزس۔ میٖر محمد حفیظ میٖر صٲب چھِ لیکھان ابو صالحہ۔ پوٗرٕ، پوٗرٕ، پوٗرٕ جواب چھُ درست، مگر پوٗرٕ لیکھِو۔ پوٗرٕ دِیِو جواب۔ جواب دِیِو پوٗرٕ۔ نہ، جواب چھُ غلط۔ اکھ ؤلین ہُنٛد سردار کُس چھُ؟ چلو، جزاک اللہ خان جُنیدن لیوٚکھ عبدالقادر جیلانی رحمۃ اللہ علیہ، یعنی اولیاء کرامن سردار چھُ حضرت پیرانِ پیر روشن ضمیر شیخ شاہ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ گوٚو ٹھیٖک۔ اس کے بعد میں یہِ مِلیو سوال کہِ سارنٕے لٔج پاے ؤلین ہُنٛد سردار چھُ حضرت غوث الاعظم دستگیر رحمۃ اللہ علیہ۔ گوٚو ٹھیٖک۔ اَمہِ پتہٕ چھُس بہٕ پننٮ۪ن ناظریٖنن یہِ کوسچن کران کہِ غوث پاکن ہٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ شاباش، جلدی جلدی، کومنٹ باکس چھُ یَلہٕ۔ ہاے خۄدایا، اگر اللہ تعالیٰ بچٲیِن بُرٲیی کینٛہہ آسہِ نا لیکھُن یا بدل بدل کینٛہہ، سٲری چھِ آسان تَتھ پٮ۪ٹھ جلدی جلدی۔ ییٚلہِ کینٛہہ رٕژر کٲم چھےٚ نا آسان، مطلب رُت کینٛہہ کومنٹس منٛز لیکھُن، اَتھ چھِ أسۍ رُکان جلدی۔ دوٚیِم چیٖز، کانٛہہ رُت اگر بُرٲیی آسہِ کینٛہہ، اللہ تعالیٰ بچٲیِن بُرٲیی گژھِ، سٲری چھِ، سُہ چھُ وایرل گژھان۔ مگر ییٚلہِ کینٛہہ رٕژ کٲم آسان، سُہ چھُنہٕ وایرل گژھان کینٛہہ۔ آز تام توٚر نہٕ مےٚ زانٛہہ سمجھ، نہ چھُ کانٛہہ کران شیر۔ اگر اللہ تعالیٰ بچٲیِن بُرٲیی آسہِ کینٛہہ، سٲری چھِ شیر کران۔ اگر کانٛہہ رٕژ کتھ آسہِ، کینٛہہ رٕژ تلاوت آسہِ، یا یہِ کمپٹِشن چھِ أسۍ ہر دۄہ چلاوان، کانٛہہ ما آسہِ نوٚو یوٗٹیوٗبس پٮ۪ٹھ تہِ، یتھ منٛز تہِ، سارنٕے منٛز، یوٗٹیوٗبس پٮ۪ٹھ تہِ چھُ یہِ، مگر شیر چھُنہٕ کران سہل بال کانٛہہ۔ برائے کرم چھُس بہٕ سارنٕے ناظریٖنن گُزٲرِش کران ادبن کہِ کوسچنس ؤنِو جواب۔ اَمہِ پتہٕ کرن میٖر جاسیہ یوٗنُس، یِم کرن اَمہِ پتہٕ کوسچن تہٕ انشاءاللہ۔ نہ، ارشد صٲبُن جواب تہِ چھُ غلط۔ بہٕ چھُس، یِم تہِ سٲنۍ ناظریٖن، ہاں، ملک عمران صٲب، یہِ چھُ ٹھیٖک، ٹھیٖک۔ ملک عمران صٲب، تُہُنٛد، نہ، یہِ چھُ جواب غلط، یہِ چھُ غلط، غلط۔ جلدی، جلدی ؤنِو، جلدی ؤنِو، جلدی۔ جلدی، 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 أسۍ چھِ پرٛاران، أسۍ چھِ پرٛاران جلدی، تُہٕنٛدِس جوابَس چھِ أسۍ پرٛاران۔ عارف احمد۔ جواب چھُنہٕ درست کینٛہہ۔ جلدی، کومنٹ باکس چھُ یَلہٕ، ویڈیوز کٔرِو شیر۔ مےٚ چھُ بس ویڈیوز شیر کرُن۔ ویڈیوز کٔرِو یوٗت تہٕ تیوٗت شیر۔ بہٕ چھُس سارنٕے ناظریٖن، اگر نہٕ پَے چھِ، ویڈیو کٔرِو شیر۔ اگر نہٕ وۄنۍ تۄہہِ پَے چھُ، تیٚلہِ لیکھِو سٲری نو نو، اَسہِ چھَنہٕ پَے کینٛہہ، تیٚلہِ وَنہٕ بہٕ۔ بہٕ کَرٕ سوال بیٚیہِ تہِ۔ حضرت غوث الاعظم دستگیر رحمۃ اللہ علیہ، أہٕنٛدِس باب صٲبَس کیٛاہ اوس ناو؟ اَتھ سوالَس ؤنِو جواب۔ نہ، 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 عارف صٲب، یہِ چھُ جواب غلط۔ نہ، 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 الطاف لون صٲب، یہِ چھُنہٕ جگر میون جواب کینٛہہ۔ جلدی، لایِو والٮ۪ن چھِ حضراتن گُزٲرِش کہِ ژَلُن چھُنہٕ کینٛہہ، سوالَس چھِ جواب بوزُن تہٕ ویڈیو کٔرِو شیر۔ نہ، غلط، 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 غلط۔ یہِ چھُنہٕ جواب کینٛہہ۔ بے شک الطاف لون صٲب چھُ لیکھان، نو، اَسہِ چھَنہٕ پَیی۔ باقٕے تہِ چھِ وٕچھان، 20 نفر چھِ وٕچھان۔ یِم تہِ دِن سٲری ناظریٖن جواب۔ شاباش، بٹ صاحب، آپ ہی بولو۔ حافظ عمران، حضرت آپ ہی بتاؤ۔ غوثِ پاکَن ہٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ جلدی، یورٕ مۄکلیو ڈاٹا تہِ۔ ڈاٹا تہِ ہیوٚتُن یہِ کَرُن، یہِ گژھِ اچانک پَتہٕ ڈِسکنیکٹ، پَتہٕ یی نہٕ۔ بے شک، آ، بے شک جواب چھُ درست۔ ملک عمران صٲب چھِ حضرت ابو صالح موسیٰ، حضرت ابو صالح موسیٰ جنگی دوست رحمۃ اللہ علیہ، یہِ چھُ یِہُنٛد ناو ابو صالح جنگی دوست رحمۃ اللہ علیہ۔ میٖر محمد حفیظ میٖر صٲب، تُہُنٛد جواب تہِ چھُ بالکل درست۔ رۄب تھٲیِن سلامت، ہر کٲنٛسہِ تھٲیِن سلامت۔ ہر کٲنٛسہِ چھِ عزت۔ ابو موسیٰ صالحہ جنگی دوستی رحمۃ اللہ علیہ چھُ أمِس کِتابَن اندر ناو لیکھِتھ۔ تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ تہٕ حافظ جمیل صٲبس تہِ تھٲیِن سلامت، حافظ رشید صٲبس تہِ تھٲیِن سلامت۔ البتہ میں یہ بات کہنا چاہتا ہوں حافظ رشید صاحب کو بھی، حافظ جمیل صاحب کو بھی، کہ کل ہم جب 8:30 کو لائیو شروع کریں گے انشاءاللہ الرحمن، تو آپ پہلے ہی آنا، کیونکہ تلاوت ہونی چاہیے، اس میں بہت سارے فائدے ہوتے ہیں۔ جب بھی پروگرام سٹارٹ ہوگا تو 8:30 سے ہوگا انشاءاللہ کل سے، تو آپ انشاءاللہ، انشاءاللہ، انشاءاللہ آپ پہلے ہی آؤ گے انشاءاللہ اور تلاوت فرماؤ گے دونوں۔ حضرت، میری ایک عرض ہے، 2 دن سے میں بہت کوشش کر رہا ہوں، میرے موبائل میں لائک نہیں آ رہا ہے، کل بھی میرے موبائل میں نہیں چلا اور پرسوں بھی نہیں چلا۔ میری یہ عرض ہے۔ آپ کا آ رہا تھا، دیکھو، دیکھو حضرت، میں نے آپ کو لنک بھیجی، آپ کا آ رہا تھا، مگر آپ نے کیمرہ بند رکھا تھا، اس لیے آپ جوائن نہیں ہو رہا تھا۔ اچھا، اچھا، ٹھیک، ٹھیک۔ آج آیا تو آج میں جوائن ہو گیا، لیکن کل بھی نہیں ہوا، پرسوں بھی نہیں ہے، 2 دن میں بہت کوشش کرتا رہا۔ نہیں، جی، جی۔ جمعرات کے دن ہم نہیں تھے، جمعے کے دن کل میں نے کیا، مگر جلدی جلدی ہی کیا، کوئی بات نہیں حضرت۔ آپ جمعرات کے دن ہوتے ہی نہیں، کیونکہ خالی اسی جمعرات کو نہیں تھے۔ میں کبھی جمعرات کو نہیں آتا ہوں۔ جی، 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 ٹھیک۔ جمعرات کے دن ہم شب پہ جاتے ہیں، تو پھر وہاں پہ زیارت پہ، مطلب، سب لوگ عبادت میں رہتے ہیں، ہم بھی اسی، جب لوگ دعائیں مانگتے ہیں، ہم کرتے ہیں آمین، وہاں پہ ہی جاتے ہیں آمین کرنے کے لیے، کہتے ہیں کہ مجھ مسافر کو بھی کچھ مل جائے گا۔ چلو، ٹھیک، ٹھیک۔ حضرت، دعاؤں کی درخواست ہے آپ سے۔ نہیں، دعا حضرت آپ فرمائیے۔ چلو، ہم ہی فرمائیں گے، لیکن آپ ہمیں بھی یاد کریں دعاؤں میں۔ ہم تو کریں گے انشاءاللہ، آپ بھی کریں، آپ بھی کرنا، کیونکہ اللہ نے آپ کو، آپ کے دل میں وہ کتاب ہے، جس کی، مطلب، جو، مطلب، اتنی وزن ہے کہ پہاڑوں نے بھی اپنے اوپر وہ، یعنی کہ پہاڑو تہِ ژول نہٕ تمیُک بار کینٛہہ۔ جی، جی، جی۔ تہٕ اللہ نے آپ کو اس برکت کتاب سے آپ کو چنا ہے، تو لہٰذا آپ سے ہی دعا ہم بھی کریں گے انشاءاللہ۔ تو میر جاسے یونس، بیٹا میوٹ آن کرو اور کوسچن بتاؤ۔ میر جاسے یونس۔ میون کوسچن حض چھُ یہِ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ اُہُنٛد سوال چھُ، اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کٔمۍ کوٚر گۄڈٕنیتھ جہاد؟ یی چھا گوٚبُر میون؟ اہن حض۔ یہِ چھُ بَڑٕ اِنٹرٛسٹ کوسچن، تِکیٛازِ اگر عالمی سطحس پٮ۪ٹھ وٕچھو، وٕنکٮ۪ن چھِ جنگ زیادٕ مُسلمان مُلکن منٛز چلان۔ مُسلمانن گژھِ پَے آسٕنۍ کہِ بیٚیہِ چھُ حدیث کہِ نبی رحمتو فرموو صلی اللہ علیہ وسلمو، اللہ تعالیٰ ہس چھِ ترٛےٚ عبادت زیادٕ پسنٛد۔ اکھ چھُ وقتس پٮ۪ٹھ نماز، مٲلِس ماجہِ ہٕنٛز خدمت تہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز جہاد کرُن۔ تہٕ الطاف لون چھُ لیکھان، حضرت علی۔ کیٛاہ اُہُنٛد جواب چھا درست؟ نہ حض۔ یوٗٹیوٗب پٮ۪ٹھ چھِ اَسہِ عزیٖز اکھ لیکھان، اسلامی ورلڈ، کہِ میل اور یا فیمیل، بوٗزِو جِگر۔ میل یا فیمیل، یہِ چھِ، یُتھُے جہادُک مسلہٕ اوس، یہِ چھُ مےٚ پانہٕ پوٚرمُت۔ اَتٮ۪ن کَرٕ بہٕ وضاحت کہِ نبی رحمت صلی اللہ علیہ وسلمو فرموو، ییٚلہِ خاتوٗن اکھ آیہِ در خدمت محمد عربی صلی اللہ علیہ وسلم کہِ حضرت عائشہ فرماوان کہِ، شاید غٲلباً مےٚ چھَنہٕ پانَس تہِ پَے کینٛہہ ناو خاتوٗن ہُنٛد، تہٕ دوٚپُکھ، تاجدارا، اَسہِ ؤنۍ تو خواتیٖنو خٲطرٕ کۄس عمل چھُ ساروی کھۄتہٕ بٔڑ بارٕ؟ جہادس چھِ سٲری نیران، أسۍ تہِ نیران۔ دوٚپ نبی رحمتو فرموو، خواتیٖنس چھِ، یعنی یۄس مطلب عورت آسہِ، أمِس چھِ بٔڑ عمل حج کرُن۔ ساروی کھۄتہٕ بٔڑ عمل، زیادٕ اجر مِلان ییٚلہِ سُہ حج کرِ۔ ملک عمران صٲب، ٹھیٖک چھُ، انشاءاللہ پگہہِ پٮ۪ٹھ کرو یی، انشاءاللہ رحمان۔ بہرحال، مردو منٛز ؤنِو تہٕ جلدی، جلدی، جلدی ہر کٲنٛسہِ عزیٖز کوسچن رِپیٖٹ کرو۔ اسلامس منٛز گۄڈٕنیتھ کٔمۍ کوٚر جہاد اللہ تعالیٰ سٕنٛدِ وتہِ منٛز؟ کُس درٛاو جہادس اللہ تعالیٰ سٕنٛدِ وتہِ منٛز؟ جلدی۔ حضرت حمزہ۔ کیٛاہ جواب چھا درست؟ نہ حظ۔ جواب چھُنہٕ درست کینٛہہ۔ حافظ جمیل صاحب، حضرت آگے آئیے، کیمرہ مت بند کرو۔ حضرت علی۔ نہ حظ۔ جواب چھُنہٕ۔ جلدی، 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 جلدی۔ کس کے دور میں؟ حضرت محمد عربی صلی اللہ علیہ وسلم کے دور میں۔ حضرت حارث۔ نہ حظ۔ The Prophet Muhammad صلی اللہ علیہ وسلم۔ نہ، نہ۔ جلدی، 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 جلدی۔ وٕچھِو، اگر مےٚ چھِ پانَس پٮ۪ٹھ، مطلب، حضرت عمر۔ نہ حظ۔ ویٖڈیو کٔرِو شِیر تہٕ کوسچنَس ؤنِو جواب تہِ، مگر، مطلب، پانَس چھُس بہٕ حضرت عثمان غنی۔ نہ حظ۔ حضرت ابو داؤد۔ حضرت ابو داؤد۔ نہ حظ۔ حضرت ابو بکر صدیق۔ نہ حظ۔ یِمو تہِ کٲنٛسہِ صحابہ سُنٛد ناو لیوٗکھ، اللہ تعالیٰ لیکھِ یِمن اجر انشاءاللہ۔ یِمو تہِ لیکھنس کہِ ییٖتیٛاہن صحابن ہٕنٛدۍ ناو ہیوٚن، یہِ چھِ اکھ عبادتھٕے، یہِ چھِ عبادتھٕے۔ مطلب، اگر کٲنٛسہِ صحابی سُنٛد ناو ہٮ۪مو، یہِ تہِ چھِ عبادت۔ جلدی، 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 جلدی۔ پیٖر زادہ گُلزار صٲب چھُنہٕ جواب ٹھیٖک کینٛہہ۔ الطاف لون صٲب، تُہُنٛد تہِ ٹھیٖک کینٛہہ۔ نہ حظ۔ نہ، نہ۔ نہ، نہ۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ وقتہٕ منٛز کٔمۍ کوٚر گۄڈٕنیتھ اسلامس منٛز اللہ تعالیٰ سٕنٛدِ وتہِ منٛز جہاد؟ موسیٰ۔ نہ حظ۔ کوسچن وَن گوٚبرا بیٚیہِ تہِ۔ کوسچن ووٚن مےٚ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ یہِ چھا حضور علیہ الصلوۃ والسلام سٕنٛدِس وقتس منٛز کِنہٕ؟ حضور علیہ السلام ہٕنٛدِس وقتس منٛز۔ تۄہہِ چھُوا گوٚبرا یِم کومنٹ یِوان، یِم تَلہٕ کَنۍ خلق چھِ لیکھان؟ اہن حظ۔ چلو گوٚبُر میون، پانَے کٔرۍزیو ییٖتِس کالَس ہینڈل، اگر کانٛہہ کوسچن وَنہِ آنسر تہٕ ییٖتِس کالَس مےٚ چھِ تھوڑا کٲم تہٕ تُہۍ۔ کینٛہہ نہ حظ۔ نہ نہ، یہِ چھُنہٕ۔ قاسم ٹھاکُر چھُ لیکھان حضرت علی ابن طالب۔ نہ نہ، یہِ چھُ غلط جواب۔ بیٚیہِ چھُ لیکھان محمد حفیظ میٖر موسیٰ، حضرت موسیٰ علیہ السلام۔ یہِ چھُ غلط آنسر۔ بیٚیہِ تہِ۔ کوسچن کرٕ بہٕ اَکہِ لَٹہِ بیٚیہِ تہِ رِپیٖٹ۔ کوسچن ووٚن مےٚ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ یہِ وَنہٕ بہٕ گۄڈٕنیتھٕے چھُ حضور پاک صلی اللہ علیہ وسلم ہٕنٛدِ دور منٛز، کیازکہِ جہاد گوٚو فرض تَمے ساتہٕ۔ بیٚیہِ تہِ کانٛہہ؟ یِم چھِ لیکھان، بٹ صنم چھِ لیکھان حضرت بلال۔ نہ نہ، یہِ چھُ غلط آنسر۔ خان جُنید چھُ لیکھان حضرت جابر۔ یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ یہِ چھُ لیکھان عارف احمد عثمان دان فتیو۔ قاسم ٹھاکُر چھُ لیکھان حضرت عبدالمطلب۔ نہ نہ۔ محمد حفیظ میٖر، یِم چھِ لیکھان حضرت ایوب علیہ السلام۔ یہِ تہِ چھُنہٕ درست آنسر کِہیٖنۍ۔ بیٚیہِ تہِ کانٛہہ یُس آنسر ہیٚکہِ دِتھ؟ پیٖرزادہ گُلزار چھِ لیکھان سُمیہ۔ بہٕ چھَس نہٕ وَنان عورتو منٛز کینٛہہ، بہٕ چھَس وَنان مردو منٛز۔ خان جُنید چھِ لیکھان، آپ بولو نا۔ گۄڈٕنیتھ، اگر کٲنٛسہِ کومنٹ والٮ۪ن منٛز آنسر آسہِ پاے، سُہ ہیٚکہِ آنسر دِتھ، تہٕ اگر نہٕ پاے چھِ، تہٕ تیٚلہِ وَنہٕ بہٕ آنسر اَتھ۔ یہِ چھُ واریاہ آسان کوسچن۔ یِم چھِ لیکھان پیٖرزادہ گُلزار، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھُ مردو منٛز بہٕ وَنان۔ سوال چھُ یہِ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ اَمیُک آنسر ؤنِو تُہۍ۔ حافظ جمیل صاحب، حضرت کیمرہ آن کیجیے، کیمرہ آن کیجیے۔ ہاٹ سپاٹ ترٛایہِ یَلہٕ۔ ہاٹ سپاٹ ترٛاو یَلہٕ مہربٲنی کٔرِتھ۔ یِم چھِ لیکھان، خان جُنید مُسلمان نے۔ مےٚ ؤنۍ تو کٔمۍ مُسلمن ناو ؤنۍ تو۔ الطاف لون چھِ لیکھان حضرت ابو مُہِنی۔ نہ، یہِ چھُنہٕ آنسر ٹھیٖک کینٛہہ۔ پیٖرزادہ گُلزار حارث، یہِ تہِ چھُنہٕ آنسر ٹھیٖک کینٛہہ۔ ملک عمر چھُ لیکھان حضرت ابو بکر، یہِ تہِ چھُنہٕ آنسر ٹھیٖک کینٛہہ۔ اسلامک ورلڈ، حضرت حمزہ بن عبدالمطلب رحمۃ اللہ۔ نہ، یہِ تہِ چھُنہٕ آنسر ٹھیٖک کینٛہہ۔ پیٖرزادہ گُلزار حضرت حارث، یہِ تہِ چھُنہٕ آنسر ٹھیٖک کینٛہہ۔ الطاف لون حضرت عمر فاروق، یہِ تہِ چھُ غلط آنسر۔ نہ نہ، غلط آنسر۔ وُچھ بہٕ چھُس کُن زوٚن، مےٚ ما چھُم ہم سفر کانٛہہ، مےٚ کیٛاہ چھُم غم محمد کارواں چھُم۔ صلی اللہ رسول۔ چھُ لیکھان قاسم ٹھاکُر، خالد بن ولید۔ نہ، یہِ چھُنہٕ درست آنسر۔ حبیب۔ وُچھ بہٕ چھُس ان پڑھ، مےٚ لوسم چشم ودی ودی، مےٚ کیٛاہ چھُم غم محمد ترجمان چھُم۔ صلی اللہ رسول۔ حافظ عرفان چھُ لیکھان حضرت یاسر۔ نہ نہ۔ یِم چھِ لیکھان محمد حفیظ میٖر، ابو ایوب انصاری۔ یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ عارف احمد چھُ لیکھان مصعب بن عمیر۔ یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ خان جُنید حضرت یوسحا۔ یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ قاسم ٹھاکُر حضرت عامر بن یاسر۔ یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ یِم چھِ لیکھان مہراز ڈار، یہِ تہِ چھُنہٕ درست جواب کِہیٖنۍ۔ چلو گوٚبُر مےٚ، وۄنۍ ؤنِو تُہۍ پانے کوسچنس آنسر تہِ۔ اَسہِ کَرے واریاہ کوٗشِش، مگر اولین چھِ یہِ کَتھ، سٲری ناظریٖن، کیٛاہ تُہۍ چھِوا یَژھان أمۍ سُنٛد آنسر بوزُن؟ تیٚلہِ لیکھِو کومنٹس اندر۔ تہٕ بیٚیہِ کٔرِو ویٖڈیو شِیر، اَکہِ لَٹہِ کٔرۍزیو سٲری شِیر، مہربٲنی کٔرِتھ کٔرۍزیو ویٖڈیو سٲری شِیر، تاکہِ یہِ تہِ گوٚژھ، یہِ مسیج گٔژھ باقین تام۔ اگر تۄہہِ باسان چھُ یہِ مسیج گٔژھ باقین تام واتٕنۍ، تہٕ ویٖڈیو کٔرِو شِیر۔ سٲری چھِ دۄیو لیوٚکھ یَس، یَس۔ تیٚلہِ کٔرِو مسیج، کٔرِو۔ مہراج ڈار صٲب تہِ چھِ لیکھان یَس، قاسم ٹھاکُر تہِ یَس، بٹ سیم تہِ چھُ وَنان یَس۔ چلو، سوال پھر سے بولو شاہد تو۔ چلو، جزاک اللہ، کیٛاہ شاہد صٲب، سوال تہِ وَنو بیٚیہِ واپس۔ سوال چھُ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورِ حکوٗمتس اندر ییٚلہِ جہاد گوٚو فرض، کٔمۍ صحابین کوٚر گۄڈٕنیتھ؟ نہ نہ، کوسچن ووٚن مےٚ کہِ خۄداے سٕنٛدِ راہ منٛز کٔمۍ کوٚر ساروی کھۄتہٕ گۄڈٕنیتھ جہاد، مگر یہِ چھُ حضوٗر صلی اللہ علیہ وسلم ہٕنٛدۍ دورس منٛز۔ نہ، شاہد یتوٗ صٲب چھُ یا بلال ڈار صٲب، یِمو دۄیو ووٚن کوسچن کٔرِو رِپیٖٹ، اَسہِ کوٚر تہِ۔ یہِ چھُنہٕ ضروٗری یِمن آسہِ پَے تہٕ ہے وۄنۍ رَٹوکھ یِمٕے، اگر نہٕ پَے تۄہہِ کٔمۍ دوٚپوٕ کوسچن۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ جگر میون یہِ، وۄنۍ یِمو بِچاریو ووٚن کوسچن کٔرِو رِپیٖٹ، اَسہِ کوٚر اِنشاءاللہ الحمدللہ۔ نبی پاک صلی اللہ علیہ وسلم، نہ، غلط جواب۔ جلدی جلدی کوسچن کٔرِو بیٚیہِ۔ سُہ تُہۍ سارنٕے ناظریٖنن ادبن گُزٲرِش کران، ادبن کہِ ویٖڈیوز کٔرِو شِیر۔ بیٚیہِ چھُ اَسہِ یہِ آسان دۄن پیجن پٮ۪ٹھ لایِو۔ اکھ چھُ آسان قادری آفتاب پیجس پٮ۪ٹھ تہٕ بیٚیہِ چھُ آسان بیٚیِس قادری آفتابس۔ بیٚیہِ چھُ آسان یوٗٹیوٗب چینل چھِ اَسہِ قادری آفتاب۔ برائے کرم چھُس بہٕ سارنٕے ادبن گُزٲرِش کران کہِ اگر تُہۍ سٔرٕچ کٔرِو اَکہِ لٹہِ، یوٗٹیوٗبس پٮ۪ٹھ چھِ اَسہِ کم سپوٹر، تِکیازِ اگر یَتھ پٮ۪ٹھ 4000، 5000 وٕچھان چھِ، اگر تَتھ پٮ۪ٹھ تہِ ساسٕے وٕچھ، یہِ چھُ واریاہ کینٛہہ آسان۔ تہٕ بہٕ چھُس گُزٲرِش کران، ادبن کران گُزٲرِش سارنٕے کہِ ویٖڈیوز کٔرۍزیو شِیر، بیٚیہِ کٔرۍزیو سٲنۍ قادری آفتاب چینل سٔرٕچ ضروٗر، تَتھ تہِ چھُ یِتھَے کٔنۍ سیم ناو قادری آفتاب۔ تہٕ سۄ کٔرۍزیو ضروٗر سٲنۍ چینل سبسکرایب، تاکہِ تَتھ پٮ۪ٹھ تہِ واتَن ویٖڈیو باقیَن تام۔ تُہٕنٛدِ سۭتۍ اگر بیٚیہِ کٲنٛسہِ ویٖڈیو ووت، پَتہٕ بوزِ سُہ یِم کوسچن، کوٗتاہ ثواب چھُ تۄہہِ تہِ تہٕ اَسہِ تہِ اِنشاءاللہ۔ چھا کٲنٛسہِ پَے تہٕ تیٚلہِ ؤنِو، تہٕ اگر نہٕ پَے چھِ تیٚلہِ لیکھِو نو، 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 نو سٲری تہٕ اِنشاءاللہ کم از کم، تہٕ اگر نہٕ پَے، مگر گٔژھ اَسہِ پَے آسٕنۍ، تِکیٛازِ حضوٗر علیہ الصلوۃ والسلامن ہٕنٛدِس وقتس منٛز اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کُس درٛاو؟ کیٛاہ یِہُنٛد جواب چھا درُست؟ نہ حظ۔ جیسے یُنہٕ، نہ، جواب چھُنہٕ درُست کینٛہہ۔ جلدی اتھ سوالس ؤنِو جواب جلدی۔ اگر نہٕ پَے چھِ، یِتھ کٔنۍ وۄنۍ لیکھِو ساروٕے نو، اَڑیو دوٚپ کوسچن کٔرِو رِپیٖٹ، اَوَے کوٚر اَسہِ کوسچنُک آنسر بنٛد۔ بہٕ چھُس گُزٲرِش کران سارنٕے ناظریٖنن کہِ اگر تُہۍ بیٚیہِ تہِ لیکھِو تَلہٕ کَنۍ، بیٚیہِ کٔرِو ویٖڈیو شِیر۔ خان جُنید چھِ لیکھان، آپ ہی بولو، جزاک اللہ۔ قاسم ٹھاکُر نو، جزاک اللہ۔ بیٚیہِ تہِ گٔژھۍ باقٕے تہِ چھِ اَسہِ سۭتۍ وٕچھان، تِم تہِ لیکھِو، کومٮ۪نٛٹ باکُس لیکھِو، تِکیٛازِ تُہۍ تہِ روٗزِو اَسہِ سۭتۍ اِنٹرٛسٹ، اِنشاءاللہ بور گژھن نہٕ زانٛہہ۔ یہِ چھِ رحمتٕچ مجلسٕے، اِنشاءاللہ گژھو رحمتٕچ اُمیدوار، اِنشاءاللہ سٲری، اِنشاءاللہ۔ بیٚیہِ چھا کانٛہہ عزیٖز یُس دَپان نہ؟ تَلہٕ کَنۍ لیکھِو کومٮ۪نٛٹَس منٛز۔ حافظ عرفان صٲب تہِ چھِ دَپان تُہی ؤنِو۔ چلو، جزاک اللہ۔ بیٚیہِ تہِ، اَتہِ چھِ اَکھ زٕ۔ کیٛاہ یِہُنٛد جواب چھا درُست؟ جیسرا؟ نہ حظ۔ یِہُنٛد جواب چھا درُست؟ نہ۔ نہ حظ۔ تَلہٕ کَنۍ لیکھان سٲری، بوزُن چھُوا آنسر تہٕ تیٚلہِ لیکھِو تہٕ ویٖڈیو کٔرِو شِیر۔ کوسچن کر بیٚیہِ تہِ گوٚبرا رِپیٖٹ اَکہِ لَٹہِ۔ کوسچن ووٚن مےٚ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ چلو گوٚبُر میون، سٲری چھِ وَنان کہِ جواب بولو۔ تہٕ وَن سا گوٚبُر میون کوسچنُک آنسر تہٕ کوسچن تہِ ؤنۍ زِ۔ کوسچن ووٚن مےٚ کہِ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کوٚر اللہ تعالیٰ سٕنٛدِ راہ منٛز جہاد؟ اَتھ چھُ آنسر حضرت ابراہیم علیہ السلام۔ یہِ اوس واریاہ سہل کوسچن، بیٚیہِ اوس یہِ اکھ اِمپاٹنٹ کوسچن تہِ۔ Mir said many you. چلو ماشاء اللہ میٖر صٲب، کہِ چلو جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دِینو زیادٕ زیادٕ عزت۔ دَپان اَسہِ ہسا کٔر تُہٕنٛز قادری آفتاب چینل سٔرٕچ تہٕ مےٚ ہسا کوٚر یوٗٹیوٗب پٮ۪ٹھ، لایِو چھُ چلان۔ یِمو تہِ اگر سٲری ناظریٖن اَکہِ لَٹہِ یوٗٹیوٗب پٮ۪ٹھ تہِ گژھان تہٕ یوٗٹیوٗبَس پٮ۪ٹھ چینل کران سبسکرایب۔ تہٕ رۄب تھٲیوٕ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت۔ أزیُک پروگرام ووت اَنٛد، تِکیٛازِ 10 بجے، اَسہِ اوس 8:30 پٮ۪ٹھ کوٚرمُت پروگرام، چلیو برابر 1.5 گھنٹس۔ رۄب تھٲینو تۄہہِ تہِ عزت، مےٚ تہِ تھٲیِن عزت، کامیٲبی کٔرِن تہٕ رۄب تھٲیِن خۄش تہٕ خۄشحال۔ اکھ کٔرِو وٕچھِو ییٚمۍ عزیٖزن، ییٚمۍ میٖر صٲب، یِمو کٔر یوٗٹیوٗب چینلہِ پٮ۪ٹھ، وٕچھان چھِ یِم وٕنکیٚن، یِمو کٔر سٲنۍ چینل مطلب سبسکرایب تہٕ یوٗٹیوٗب پٮ۪ٹھ اگر سٲری ناظریٖن یوٗٹیوٗب اَکہِ لَٹہِ گژھان یوٗٹیوٗبَس پٮ۪ٹھ تہٕ تَتہِ کَڑہَن سٔرچَس منٛز تہٕ سٲنۍ سبسکرایب کٔرِو سٲنۍ چینل، قادری آفتاب چھُ تَتھ ناو۔ تَتھ چھُ اَسہِ گۄناہ گار سُنٛد، تَتھ پٮ۪ٹھ چھُ لایِو یِتھَے کٔنۍ باضٲبطہٕ وٕنکیٚن چلان۔ تہٕ أسۍ کَرو دُعا تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، یِمو تہِ یَتھ چینلہِ شِیر کوٚر، پونٛسہٕ دِتِکھ آز تام، کیٛازِکہِ اللہ تعالیٰ تھٲیِن تِمن سلامت، یِمو یَتھ منٛز شموٗلیت کٔر، تِمن تہِ تھٲیِن اللہ تعالیٰ سلامت۔ حافظ جمیٖل صٲبس، میٖر جاسیا یوٗنُس، یا یِم وٕنکیٚن اَسہِ لایوَس منٛز چھِ وٕچھان، یِمن تہِ تھٲیِن سلامت، یا سارنٕے ناظریٖنن تہٕ وٕچھن والٮ۪ن سان۔ بہٕ چھُس گُزٲرِش، اول ادبن گُزٲرِش کران، میں نے بھی کیا۔ چلو ماشاء اللہ خان جُنید صٲب، رۄب تھٲینو سلامت، مےٚ چھِ تہِ پاے تُہۍ چھِو پِنجورا شُپین پٮ۪ٹھ۔ سارنٕے گُزٲرِش کہِ ویٖڈیو کٔرِو شِیر تہٕ بیٚیہِ لیکھِو کُس کَتہِ پٮ۪ٹھ چھُ سون پروگرام وٕچھان دۄہَے دۄہَے، کَمہِ ڈِسٹرک پٮ۪ٹھ، کَمہِ علاقہٕ پٮ۪ٹھ، تہٕ بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب۔ رۄب تھٲینو سلامت۔ تَتھ پٮ۪ٹھ تہِ چھِ یِمٕے، سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ چھِ یِمٕے اِسلامِک کوسچنز، نعتیہ محفل، بیٚیہِ آسان کشمیٖرٕکۍ زیارتن ہٕنٛدۍ، بس درود شریف آسان، بس باقٕے چھِنہٕ أسۍ ییٚتہِ کینٛہہ کھالان۔ تہٕ رۄب تھٲیِن سلامت ہر کٲنٛسہِ۔ گوٚبُر میون، ژےٚ کَمہِ پٮ۪ٹھ کوٚڑُتھ یہِ میٖر جاسیا یوٗنُس کوسچن؟ مےٚ وَنیو نہٕ صحابی کینٛہہ، یِم چھِ لیکھان ملک عمر، مےٚ وَنیو نہٕ صحابی کینٛہہ۔ کوسچن وَنیو مےٚ، نہ ووٚن مےٚ اَتھ منٛز صحابی، نہ ووٚن مےٚ پیغمبر۔ مےٚ دیُت نہٕ اَتھ منٛز ہِنٛٹ تہِ کِہیٖنۍ۔ مےٚ ووٚن سیوٚدُے، اللہ تعالیٰ سٕنٛدِ راہ منٛز کٔمۍ کوٚر ساروی کھۄتہٕ گۄڈٕنٮ۪تھ جہاد؟ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ ہر کٲنٛسہِ اگر کوسچن وننس منٛز، دپنس منٛز، آنسر دِنس منٛز غلطی آسہِ، رۄب چھُ بخشان، چھِ ہیٚچھنٕچ محفل آسان۔ بہرحال، تہٕ کوسچن بوٗزوٕ تۄہہِ تہٕ رِپیٖٹ آنسر تہِ بوٗزوٕ تۄہہِ۔ رۄب تھٲینو سارنٕے سلامت۔ تہٕ انشاء اللہ رحمان، تہٕ بہٕ کرٕ دُعا بیٚیہِ تہِ، رۄب تھٲیِن سارنٕے سلامت۔ یِمو ییٚتٮ۪ن آنسر دیُت، میٖر حفیظ، محمد حفیظ میٖر صٲب چھُ، الطاف لون صٲب چھُ، خان جُنید چھُ، پیٖرزادہ گُلزار چھُ، خان جُنید چھُ، ملک عمران چھُ۔ رۄب تھٲینکھ سلامت ہر أکِس سان، وٕچھن والٮ۪ن سان۔ رۄب دِیِن تۄہہِ تہِ عزت، مےٚ تہِ دِیِن عزت، وٕچھن والٮ۪ن تہِ دِیِن عزت، ہر أکِس عزیٖزس دِیِن عزت۔ پروردگارا، یُس تہِ کانٛہہ پریشان چھُ، کاسُس غم پریشٲنی۔ تہٕ مےٚ ؤنِو اپڈیٹ اکھ کٔرۍتو سٲنۍ یوٗٹیوٗب چینل سبسکرایب، تہٕ اَتہِ ووٚن دۄیو اَسہِ ہسا کٔر، رۄب تھٲیِن سلامت۔ مےٚ گۄناہ گارس سان قادری آفتاب چھُ سٔرٕچ کرُن، یہِ چھُنہٕ کانٛہہ مسلہٕ کینٛہہ۔ تتھ پٮ۪ٹھ تہِ چھِ محفل چلان، اگر تُہۍ سپورٹ کٔرِو برونٛٹھ کُن تہٕ رۄب تھٲینو سلامت تۄہہِ تہِ۔ محمد اشرف صٲب چھِ کیرلا پٮ۪ٹھ۔ حضرت ابراہیم، حضرت ابراہیم، حضرت ابراہیم علیہ الصلوۃ والسلام۔ چلو، جزاک اللہ۔ تہٕ بہٕ چھُس محمد اشرف، السلام علیکم قادری صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ آفتاب صٲب؟ آ، شُکُر رب العزتس کُن۔ بس اُمید چھِ مےٚ سٲنۍ ناظریٖن یِم تہِ وٕچھن وٲلۍ آسن، مےٚ ؤنِو اپڈیٹ دیٖتو کُس کَتہِ پٮ۪ٹھ چھُ وٕنکیٚن وٕچھان، کَمہِ علاقہٕ پٮ۪ٹھ چھُ وٕچھان، کَمہِ ڈسٹرکٹ پٮ۪ٹھ چھُ وٕچھان۔ تہٕ رۄب تھٲیِن سلامت، تۄہہِ تہِ تھٲیِن سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ دٲدۍ لدن دِیِن دادٮ۪ن دوا، مرض دارن مرضس شفا، قرض دارن قرضس ادا۔ لہذا أزیُک پروگرام ووت ییٚتھی اند، ویڈیو کٔرۍزیو سٲری شیئر اَکہِ لَٹہِ، گۄڈٕ کٔرِو اَکہِ لَٹہِ سٲری شیئر۔ تہٕ دوٚیِم چیٖز چھُس بہٕ ادبن گُزٲرِش، ادبن گُزٲرِش کران، ویڈیوز کٔرِو شیئر۔ انشاءاللہ، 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 اگر آسہِ قسمتس، صُبحس کرو بیٚیہِ تہِ مُلاقات۔ السلام علیکم ورحمۃ اللہ۔ ویڈیو کٔرۍزیو شیئر اور سٲنۍ چینل کٔرۍزیو سبسکرائب، برائے کرم، برائے کرم کٔرۍزیو سٲنۍ چینل سبسکرائب۔ زانہٕ پورہ شُپین سے۔ چلو، جزاک اللہ۔ سلفی سلیٖم صٲب، رۄب تھٲینو سلامت۔ جزاک اللہ۔ بیٚیہِ تہِ کُس کَتہِ پٮ۪ٹھ چھُ؟ آیت فاطمہ آیہِ حظ واریاہ کٲلۍ کہِ واریاہ کٲلۍ یِمو کوٚر، یِم ٲسۍ پَرُس سٲنۍ محفِل وٕچھان تہٕ یِہُس چھِنہٕ یِم وٕچھان کینٛہہ غٲلباً۔ تہٕ تھٲینَکھ میون پروردگار خۄش تہٕ خۄشحال۔ یِم چھِ شاید جوٚمہِ پٮ۪ٹھ چھِ یِم غٲلباً، یِم لیکھان۔ مےٚ چھُ وٕنکیٚن تہِ یاد، خبر یِمن چھا یاد۔ مےٚ ناربل بڈگام۔ چلو، محمد حفیظ میٖر صٲب چھِ ناربل بڈگامہِ پٮ۪ٹھ۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت ہر کٲنٛسہِ۔ بیٚیہِ تہِ سٲری دِن اپڈیٹ، کُس کَمہِ علاقہٕ پٮ۪ٹھ چھُ۔ یہِ چھُ خوشی ہٕنٛز کَتھ آسان کہِ پننہِ علاقُک کُنہِ جایہِ ناو لیکھو تَتھ محفلہِ منٛز۔ یہِ چھِ بٔڑٕے، بوٗزتن پروردگار اَسہِ بچٲوتن نارِ جہنم نِش ہر کٲنٛسہِ علاقہٕ، مےٚ گۄنہگارس سان، وٕچھن والٮ۪ن سان۔ رتنی پورہ، پیٖر زادہ گُلزار صٲب چھِ رتنی پورہ پُلوامہ۔ جزاک اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت پیٖر زادہ گُلزار صٲب، زیادٕ زیادٕ کٔرنو عزت تہٕ کامیٲبی عطا، مےٚ گۄنہگارس سان، وٕچھن والٮ۪ن سان۔ تہٕ جیسے آیت فاطمہ سے میں گزارش کر رہا ہوں کہ اپنی بہن سے یہ گزارش کر رہا ہوں کہ جیسے آپ پہلے سپورٹ کر رہے تھے، جب چینل سے پہلے چینل ٹھیک ہوئی، اس کے بعد ہیک ہوئی، تو اس کے بعد آپ سپورٹ کر رہے، پھر میں نے دیکھا ہی نہیں۔ بہت سارے جو ہمارے پرانے، مجھے ان کی بہت یاد بھی آتی ہے قسم سے، خدا کی قسم۔ جیسے میر، جیسے یونس ہے، ان کی ٹیم تھی، آج یہ دو یا تین آتی ہیں یہاں پہ ہمارے کمپٹیشن میں، مگر یہ بیٹی ہم کنٹینیو آ رہی ہیں۔ لہذا اللہ آپ کو بھی سلامت رکھے، ہر ایک انسان کو بھی۔ خان جنید لیکھان چھُ پنجورا سے، چلو جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِنو زیادٕ زیادٕ عزت۔ تہٕ وۄنۍ کٔرۍزیو سٲری سٲنۍ چینل سبسکرائب، قادری آفتاب چھُ تَتھ ناو۔ سۄ چھِ، ینہٕ پٮ۪ٹھ مےٚ پیج چھُ بنوومُت 2021 منٛز، تَمہِ وِزِ چھِ مےٚ یوٗٹیوٗب چینل تہِ بنٲومٕژ۔ بس یِہوٚے نعتیہ محفل، تُہۍ ہیٚکِو سٔرٕچ تہِ کٔرِتھ۔ مطلب یہِ اگر تۄہہِ باسِوٕ، اللہ تعالیٰ بچٲوِن، مطلب کینٛہہ بُرٲیی، اللہ تعالیٰ بچٲوِن، تیٚلہِ ژھٕنِو اَنسبسکرایب کٔرِتھ۔ یہِ چھُنہٕ ضروٗری فورس کینٛہہ۔ بہٕ چھُس سارنٕے کران، نہ چینل مےٚ، تُہۍ وٕچھِو، تَتھ پٮ۪ٹھ چھِ خٲلی نعتٕے یوت، تَتھ پٮ۪ٹھ چھُ بس یِمٕے آستان شریٖفن ہُنٛدُے یوت آسہِ، باقٕے نہٕ کینٛہہ۔ بہٕ چھُس گُزٲرِش کران، کیٛاہ کٔرِوا تُہۍ سٲری یوٗٹیوٗب چینل سٲنۍ سبسکرایب، سٔرٕچ کٔرِوا تُہۍ انشاءاللہ؟ سٔرٕچ کٔرِوا قادری آفتاب؟ یِتھ کٔنۍ دۄیو ووٚن کٔر سٔرٕچ، پَتہٕ کٔرٕکھ یوٗٹیوٗب پٮ۪ٹھ، مطلب، کومٮ۪نٛٹ، دوٚپُکھ اَسہِ حظ وٕچھ تہٕ اَسہِ کٔر سبسکرایب تہِ۔ قادری آفتاب چھُ تَتھ ناو، چھُنہٕ کانٛہہ مسلہٕ۔ انشاءاللہ کٔرۍزیو سٲری، بہٕ کَرٕ لایِو ڈِسکنیکٹ تہٕ السلام علیکم ورحمۃ اللہ۔